پیش ہے گُڈ مارننگ J&K۔ صبح بخیر ناظرین، السلام علیکم۔ پروگرام گُڈ مارننگ J&K کِس أزکِس نشستس منٛز تۄہہِ سارنٕے وٕچھن والٮ۪ن سانہِ طرفہٕ، یعنی ٹیٖم گُڈ مارننگ J&K کہِ طرفہٕ وژھِ وٲنجہِ استقبال تہٕ خٲر مقدم۔ ناظرین، صبحُک وقت ووت 8 بجے تہٕ أسۍ گٔے پیش تُہنٛدٮ۪ن ٹی وی سکریٖنن پٮ۪ٹھ تُہنٛدٮ۪ن دِلن ہٕنٛدٮ۪ن دروازن دستک دِنہٕ خٲطرٕ أسۍ تیار۔ ناظرین، یِہے وۄمید کہِ تُہۍ کھوٗلِو پنٕنۍ دِلن ہٕنٛدۍ دروازٕ تہٕ کٔرِو اَسہِ پننٮ۪ن دِل کٮ۪ن گرن منٛز جاے، دِل کٮ۪ن خانن منٛز ضروٗر تہٕ ضروٗر جاے۔ أسۍ تہِ چھِ کوٗشِش یی کران زِ یُس کانٛہہ موقعہٕ آسہِ یا یُس کانٛہہ موقعہٕ محل آسہِ، یا یُس سٲنِس سماجس منٛز، یُس سانہِ سوسایٹی منٛز کُنہِ طرفہٕ ماحول یا اَسہِ پٮ۪ٹھ طٲری آسہِ وٕنکٮ۪س، تَمی موقعہٕ حساب، تَمی محلہٕ حساب تہِ چھِ أسۍ کَتھ کران۔ پتہٕ ییٚلہِ مہمان سٲنِس یَتھ پروگرامَس منٛز، سٲنِس سٹوڈیوَس منٛز تشریٖف فرما گژھان چھُ، تہٕ تِہنٛزِ مُلِک کَتھو سۭتۍ چھِ تَتھ منٛز زیادَے اضافت گژھان، یُس صُبحٲے تۄہہِ پٮ۪ٹھ کُنہِ طرفہٕ ماحول یا کُنہِ اندازُک ماحول، یُس یہِ موقعہٕ آسہِ، تَتھ منٛز چھِ سٮ۪ٹھاہ اضافت تَمی چیٖزٕ سۭتۍ گژھان، ییٚلہِ تَمی موقعہٕ حساب، تَمی محلہٕ حساب، تَمی اندازٕ حساب سانہِ مہمانُک انتخاب تہِ چھُ آسان کوٚرمُت۔ اَتھ پٔتھۍ کِنۍ چھِ اَکھ مُسلسل سرگُزشت آسان 365 دۄہن منٛز، یَتھ منٛز سون ٹیٖم، بالخصوٗص سون پروڈکشن ٹیٖم، یہِ کوٗشِش چھُ کران کہِ اَمی موقعہٕ حساب، اَمی عنوانہٕ اَنون أسۍ مہمان تہِ دعوت دِتھ، تٔمِس تہِ کرو أسۍ عرض کہِ آز کرو کَتھ باتھ تَمی حساب تہِ۔ آز تہِ دست و بست تُہنٛدِس خدمتس منٛز أسۍ زٕ میزبان، تِتھَے کٔنۍ معموٗل حساب یِتھ کٔنۍ أسۍ روزان تُہنٛدِس خدمتس منٛز، بہٕ نیاز بٹ، تہٕ میون ساتھ نِباوان أزکِس یَتھ پروگرامس منٛز ماجد الخیر نندا۔ السلام علیکم۔ السلام علیکم۔ خٲر سان، عافیت سان؟ الحمدللہ۔ کیٛاہ چھِ آز موسمٕچ وغیرہ خبر؟ تمہیٖدس منٛز کرو أسۍ موسمٕے۔ بالکل، ہاں، پہلے ناظرین، آپ سب کو ہمارا پیار، خلوص اور محبت بھرا آداب، السلام علیکم۔ وعلیکم السلام۔ آج چونکہ نیاز بھائی بتا رہے تھے کہ بڑے حرمت والے دن ہیں، عظمت اور بابرکت والے دن ہیں، احترام والے دن ہیں۔ اللہ تعالیٰ سے یہی دعا ہے کہ آپ جہاں کہیں بھی ہیں، خوش و خرم رہے، آباد رہے۔ اور یہی ہماری اور بھی دعا ہے کہ اللہ تعالیٰ ہم سب کو راہ راست اور راہ اعتدال پر چلنے کی توفیق عطا فرمائے۔ تو جیسے نیاز بھائی آپ کہہ رہے تھے کہ تمہید میں ہی ہمارے اوپر چند ذمہ داری عائد ہوتی ہے موسم اور ٹریفک کے حوالے سے۔ تو ناظرین، میں آپ کو اس بات سے باور کرانا چاہتا ہوں کہ آج بھی جو موسم سری نگر میں ہے، ابر آلود رہنے کے توقعات ہیں۔ البتہ جو دن کا زیادہ سے زیادہ درجہ حرارت 23 ڈگری سیلسیس اور کم سے کم 17 ڈگری سیلسیس رہنے کے امکانات ہیں۔ وہیں جموں میں آج دن کا زیادہ سے زیادہ درجہ حرارت 33 ڈگری سیلسیس اور کم سے کم 24 ڈگری سیلسیس رہنے کے امکانات ہیں۔ البتہ ایسی بھی پیش گوئی ہے کہ کہیں کہیں ہلکی پھلکی بارش ہو سکتی ہے۔ اور اب ہائی وے کے بارے میں آپ کو اپڈیٹ دیتے چلیں، جو NH 44 ہے، اگر موسم صاف رہا تو چھوٹی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت ہوگی اور بڑی گاڑیوں کو جموں سے سری نگر چلنے کے لیے روانہ کیا جائے گا۔ وہیں SSG road پر بھی چھوٹی بڑی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت دی گئی ہے۔ البتہ جو مغل روڈ ہے، جہاں چھوٹی گاڑیاں دونوں اطراف سے چلے گی، وہیں بڑی گاڑیوں کو شوپیاں سے پچھ کے لیے روانہ کیا جائے گا۔ بس یہی ٹریفک سے ہمیں یہی اپڈیٹ ملا ہے کہ شرط یہ ہے کہ موسم صاف رہے، سازگار رہے، تبھی گاڑیوں کو ہائی ویز پر چلنے کی اجازت دی جائے گی۔ مزید ہم آپ کو یہ آپ کو بتا دیں کہ جو ہمارے اسکرین پر نمبرز فلیش ہو رہے ہیں، ہر بار ہم اس کی تاکید کر رہے ہیں کہ جب بھی آپ نکلیں، آپ ان نمبرز پر رابطہ قائم کریں، لیٹسٹ اپڈیٹ لے کر ہی سفر کے لیے روانہ ہوں۔ تو جی نیاز بھائی، جیسا ہم کہہ رہے تھے کہ آج محرم کی تیسری تاریخ ہے اور 1444 ہجری، اور وہیں ہماری اگست کا مہینہ بھی ہے۔ بالکل۔ تو یہ مہینہ، جیسے میں بات کر رہا تھا پہلے، کہ عظمت اور احترام والا مہینہ ہے۔ یہ ہمیں بالکل حرمت کا، جیسے ہم جس کے معنی یہی کہتے ہیں کہ احترام اور عظمت ہے۔ تو اس کا یہی سبق ہے کہ صبر و استقامت، قربانیوں اور پریشانیوں کے بیچ انسان کو کھڑے رہنا ہے کہ سر کٹا سکتے ہیں لیکن سر جھکا سکتے نہیں۔ ہمارے اوپر، سبھی انسانوں کے اوپر مشکل آتی ہیں اور اس کی صورت الگ الگ ہوتی ہیں۔ کوئی انسان بیمار ہوتا ہے، کسی انسان کو معاشی تنگی آتی ہے، یا کبھی اولاد کی فکر ستاتی ہے۔ بالکل۔ تو اس سے یہی سبق ظاہر ہوتا ہے کہ انسان کو ہمیشہ اللہ تعالیٰ پر یقین رکھنا ہے، اللہ تعالیٰ پر اعتماد رکھنا ہے۔ اور یہ محرم کا جو سبق ہے، اس سے ہمیں یہ فیض یاب ہونا ہے کہ جیسے بتاتے ہیں کہ امام اعلیٰ مقام حضرت حسین علیہ السلام نے ان مشکل حالات میں بھی نماز کو نہیں چھوڑا، وہ کھڑے رہے، نماز کو کبھی نہیں، اس سے کبھی غافل نہیں رہے۔ تو یہی ہمارے اوپر بھی یہی ذمہ داری ہے کہ ہمارے اوپر جو بھی وقت آ رہا ہے، چاہے مشکل ہے، پریشانی ہے، بس ضرورت اس بات کی ہے کہ ہم کھڑے رہیں اور اس کا ڈٹ کے مقابلہ کریں۔ بے شک اللہ تعالیٰ کا ساتھ ہمارے اوپر ضرور آنے والا ہے۔ ماجد، یُتھُے ژٕ کَتھ اوسُکھ کران تہٕ آپ فرما رہے تھے، مطلب، یہ بیان اس کا حرمت کا۔ الحمدللہ، اس چیز کا تو ہم بارہا کوشش کران، ییٚمہِ دوٗردرشن کہِ وساطت تام چھِ أسۍ تۄہہِ تام واتناوان، مگر مےٚ پیوٚو اَمہِ کِس دوٚیمِس پہلوَس پٮ۪ٹھ نظر تہٕ بہٕ کرٕ ہا سۄے گُزٲرِش تُہنٛدِس خدمتس منٛز تہٕ ناظریٖنن ہٕنٛدِس خدمتس منٛز۔ یُتھُے اِنسانس کُنہِ تہِ چیٖزُک، مطلب، آپ صبر کی بات کر رہے تھے، استقامتٕچ کتھ کران، تہٕ اِنسانس چھُ ہر کانٛہہ ماحول گژھان پیش، بعض تٔمِس مصٲیِب یِوان، بعض آسٲنی یِوان، بعض مسرت آسان تہٕ بعض وقتن حُزن تہٕ غم آسان۔ مگر اِنسانس چھُ اللہ تعالیٰ ہن اکھ سٮ۪ٹھاہ اکھ قوت دِژمٕژ ناظریٖن، سۄ گٔے بیان کرنٕچ، اظہار کرنٕچ تَمِچ، مطلب، تَمیُک اظہار، تَمیُک بیان فرماوان اللہ تعالیٰ قرآنس منٛز تہِ، علمہ البیان، کہِ اللہ تعالیٰ چھِ أمۍ اِنسانن دِژمٕژ سۄ قوت کہِ یہِ چھُ بیان کران پنٕنۍ اظہار آسٲنی سان۔ یہِ قوت چھَنہٕ بیٚیہِ کٲنٛسہِ۔ کِہیٖنۍ۔ بے شک اللہ تعالیٰ ہن چھِ یہِ اکھ نعمت اَسہِ زبان دِژمٕژ۔ یۄس یہِ زبان دِژمٕژ، یہِ قوت، یہِ قوت چھِ سٮ۪ٹھاہ خوٗبصوٗرت۔ یِہے قوت چھِ استعمال کران أسۍ تہِ ناظریٖن پننٮ۪ن دِلن ہُنٛد حال تۄہہِ تام واتناونٕچ، یا ییٚمہِ پروگرامُک یُس یہِ سورُے فارمیٹ وغیرہ چھُ تۄہہِ تام واتان۔ تہٕ یِہوٚے یُس یہِ بیانُک یُس یہِ طاقت چھُ، یِہوٚے کوٚرمُت چھُ استعمال وقتہٕ فوقتہٕ ادیٖبو۔ اگر أسۍ کتھ کرو ییٚمِچ محرمٕچ، تہٕ محرم کہِ حوالہٕ تواریٖخ دانو تواریٖخ لیٚچھمٕژ، محرم کہِ حوالہٕ یِمو واریاہ مقالہٕ لیٚکھمٕتۍ، محرم کہِ حوالہٕ شٲعری کٔرمٕتۍ یا مرثیہ لیٚچھمٕژ یا ادبہٕ کٮ۪ن واریاہن معاملاتن منٛز، چاہے غزلہٕ لیٚچھکھا، نظمہٕ لیٚچھما، اِنسانس چاہے حُزن آسہِ، چاہے مسرت آسہِ، اِنسان چھُ بیان کران۔ بے شک۔ اِنسانس چاہے تِم تٔمِس سُہ پتہٕ استعمال کران استعارٕ، سُہ پتہٕ استعمال کران اِشارٕ، سُہ کران کنایہ اِشارٕ، مگر پننہِ دِلُک حال چھُ سُہ واتناوان بیٚیِس تام، چھُنہ؟ ہاں، صحیح۔ یہِ یُس یہِ programme good morning J and کے چھُ، أسۍ تہِ چھِ کوٗشِش کران ناظریٖن کہِ عموٗمی، مجموعی طور ییٚمہِ سوسایٹی ہُنٛد حال واتناوو أسۍ تۄہہِ تام صُبحٲے صُبحٲے ییٚمہِ پروگرامہٕ ذٔریعہٕ۔ أسۍ چھِ تَوَے کوٗشِش کران، یِمو کینٛہہ فن پارٕ لیکھمٕتۍ چھِ، یِم ادیٖب چھِ، یِمو کوٗشِش چھِ کٔرمٕژ، یِمن اللہ تعالیٰ ہن یہِ سٮ۪ٹھاہ حُسن چھُ بخشمُت کہِ تِم چھِ پنُن بیانس منٛز چھِ تِمن روٲنی یا تِمن چھِ خوٗبصوٗرتی۔ چوٗنٛکہِ یِم ادیٖب آسان چھِ، تِمن حُسن چھُ آسان تِہنٛدِ زبانہِ منٛز زیادَے، چاہے تِم پتہٕ نثر لیکھتن، چاہے پتہٕ تِم نظم لیکھتن، چاہے پتہٕ تِم مرثیہ لیکھتن یا وغیرہ کانٛہہ تہِ چیٖز ییٚلہِ تِم لیکھان، سُہ چھُ سٮ۪ٹھٕے خوٗبصوٗرت آسان۔ سٲنۍ کوٗشِش چھِ روزان کہِ أسۍ کرو سُہ رونما، أسۍ کرو پیش تُہنٛدِس خدمتس منٛز ناظریٖن ییٚمہِ پروگرامہٕ ذٔریعہٕ۔ یہِ گُڈ مارنِنگ ییٚلہِ صُبحٲے صُبحٲے تُہۍ چھِو وٕچھان تُہُنٛد یہِ پسندیٖدہ پروگرام، تَمہِ ذٔریعہٕ یِہے کوٗشِش کہِ یِم بیان اللہ تعالیٰ ہن یُس یہِ طاقت چھُ دیُتمُت بیانُک، یِہوٚے بیان کرو أسۍ پیش۔ بے شک۔ چوٗنٛکہِ بہٕ اوسُس عرض کران کہِ اللہ تعالیٰ ہن چھُ اَسہِ سٮ۪ٹھاہ اکھ یہِ نوٲزمٕتۍ اَمہِ طاقتہٕ سۭتۍ بیانُک، تہٕ بیانُک اکھ طاقت، چوٗنٛکہِ آز چھُ ماہ محرم، ماحول تہِ چھُ، نیاز بھائی، یی بے شمار، بے شمار نعمتہٕ چھِ، لیکن یہِ اکھ بٔڑ بار نعمت چھِ خۄداے سٕنٛز کہِ اَسہِ چھَنہٕ یہِ زبان دِژمٕژ تاکہِ ہم پنٕنۍ جذبات چھِ أسۍ، تو یِہوٚے کمن جذباتن ہٕنٛز کرو أسۍ وٕنکیٚس پیش؟ بے شک، آز چھُ اَسہِ چوٗنٛکہِ ماحول تہِ چھُ یُتھُے، موسم بھی ایسا ہی، تہٕ اَسہِ چھُ آز پیش خدمت نوحہ، تہٕ ؤلِو بوزو۔ آپ کی خدمت۔ عباس بایو لجیو نثار زینب، رویس غبار چھلی کری مزار زینب۔ آبدار عباس بایو، لجیو نثار زینب۔ گٔمٕژ چھسے بہٕ بے کس، بس چھُم گوٚمُت یہِ مرگس۔ گٔمٕژ چھسے بہٕ بے کس، بس چھُم گوٚمُت یہِ مرگس۔ فریاد دِوان نجف کُن، چھے بے قرار زینب۔ فریاد دِوان نجف کُن، چھے بے قرار زینب۔ آبدار عباس بایو، لجیو نثار زینب۔ روٚٹ آب عمرِ سعدن، دِژ پام ابن زیادن۔ روٚٹ آب عمرِ سعدن، دِژ پام ابن زیادن۔ دۄکھٕ لد چھےٚ وۄنۍ حسینا، مرنس تیار زینب۔ دۄکھٕ لد چھےٚ وۄنۍ حسینا، مرنس تیار زینب۔ آبدار عباس بایو، لجیو نثار زینب۔ درٛایو عباس آبس، تتہِ پیوٚو ژٕ نیٚنٛدٕرِ خوابس۔ درٛایو عباس آبس، تتہِ پیوٚو ژٕ نیٚنٛدٕرِ خوابس۔ چھے باے چانہِ باپتھ در انتظار زینب۔ چھے باے چانہِ باپتھ در انتظار زینب۔ آبدار عباس بایو، لجیو نثار زینب۔ جگرس لوٚگُم مےٚ نیشان، میٖجی نہٕ باے تریشان۔ جگرس لوٚگُم مےٚ نیشان، میٖجی نہٕ بایہِ تریشان۔ تشنہٕ دہن وُچھان چھے نازس سوار زینب۔ وٕچھتو مہرِنۍ سٲنۍ کیٛاہ چھِ شوٗبان، یو آر جیولرز چھِ شوٗب لاگان۔ آ، یو آر جیولرز، ییٚتہِ ہال مارک سۄن، برینڈڈ جیولری، لیٹسٹ ڈیزاینو علاوٕ گارنٹیڈ بیسٹ قۭمتس پٮ۪ٹھ دٔستیاب چھِ۔ تشریف أنِو یو آر جیولرز، شاہراہِ خاص، قٲدۍ کدل، سراف کدل، سرینگر۔ ناظرین، تُہۍ چھِو وٕچھان programme good morning J and کے تہٕ گُڈ مارننگ جے اینڈ کے یَس منٛز ووت وۄنۍ وقت أزکِس پروگرامس منٛز مہمانس سۭتۍ مُلاقات کرنُک۔ چوٗنٛکہِ أسۍ ٲسۍ گۄڈَے عرض کران تُہنٛدِس خدمتس منٛز کہِ اللہ تعالیٰ ہن چھِ مُصنفن، ادیٖبن سُہ اکھ طاقت دیُتمُت، سُہ اکھ حُسن دیُتمُت کہِ تِم ییٚلہِ بیان چھِ کران، سُہ چھُ سٮ۪ٹھاہ خوٗبصوٗرت آسان۔ آز اَسہِ سۭتۍ یِم تشریٖف فرما مہمان چھِ، تِم چھِ مُصنف، تِم چھِ مرثیہ نگار، تِم چھِ جذبات نگار۔ اَسہِ سۭتۍ تشریٖف فرما جناب آغا سید سمیع اللہ جلالی۔ السلام علیکم۔ سمیع اللہ صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ خٲر مقدم أزکِس یَتھ پروگرامَس منٛز۔ تُہُنٛد تہِ چھِ أسۍ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کران، سٮ۪ٹھاہ سپاس گُزار چھِ زِ تۄہہِ کٔرِو أسۍ مدعو یَتھ پروگرامَس منٛز، تاکہِ أسۍ تہِ ہٮ۪کو پننہِ وُسعت مُطٲبِق پننٮ۪ن جذباتَن ہٕنٛز وۄکھنَے وٮ۪ژھنَے کٔرِتھ، تاکہِ تِم واتَن سامعیٖنَن تام تہِ، انشاءاللہ۔ شُکریہ۔ سمیع اللہ صٲب، چوٗنٛکہِ تۄہہِ اوسوٕ گۄڈٕ تہِ فرمومُت کہِ بہٕ کرٕ نہٕ پنُن ذاتی تعارُف کینٛہہ، مگر مُختصراً، چوٗنٛکہِ ناظریٖن تۄہہِ آسہِ اکثر ناظریٖن زانان، مگر مُختصراً کرٕ ہا بہٕ عرض تُہنٛدِس خدمتس منٛز کہِ تُہۍ کٔرِو پنُن تعارُف، تاکہِ أسۍ گژھو پتہٕ اصل موضوعس کُن حظ۔ چوٗنٛکہِ مےٚ چھُ ناو سید سمیع اللہ جلالی، بہٕ چھُس مدیٖنہ صاحب روزان۔ تہٕ وابستگی چھِ سانٮ۪ن، مثلاً یَتھ ماحولَس منٛز بہٕ پوٚلمُت بوٚڑمُت چھُس تہٕ گوٗناگوٗن یِمَن چیٖزَن ہُنٛد، رنٛگَن ہُنٛد گوٗناگوٗن رنٛگ چھِ چھٲومٕتۍ، یِتھ کٔنۍ آسان چھُ سُہ طبی فطرت مُطٲبِق۔ تہٕ لہذا أتھۍ ماحولَس منٛز چھِ پٔلمٕتۍ بٔڑمٕتۍ باقٕے چیٖز چھِ، تَمے حوالہٕ چھِ ماحول وٕچھتھٕے باقٕے چیٖز یِم مےٚ یَتھ عُمرِ منٛز تجرُبہٕ گوٚو، تہٕ تی کٔر مےٚ کوٗشِش قلم بند کرنٕچ، محفوٗظ تھاونٕچ باقٕے چیٖز تہٕ۔ اچھا، یہِ چھُ بڑٕ مُشکِل تہِ آسان لیکھُن، یہِ رَٹُن چھُ واریاہ مُشکِل۔ سُہ کانٛہہ نَتہٕ کانٛہہ گوٚژھ اَتھ تیُتھ رہبر آسُن کہِ یُس تۄہہِ پَتہٕ اَتھ وَتھ تہِ ہاوِ۔ بِلکُل۔ لیکھُن چھُنہٕ۔ خیر، أسۍ گژھو وۄنۍ اَصٕل موضوعَس کُن، مرثیہ۔ کٲشرِس ادبَس منٛز مرثیُک آگُر کیٛاہ چھُ؟ مرثیہ کِتھ کٔنۍ آیہِ؟ یا بحیثیت صنف اگر أسۍ وٕچھو، کٲشرِس ادبَس منٛز مرثیُک تعارُف اگر أسۍ وَنہو تۄہہِ کَرُن، تہٕ کیٛاہ چھُ سُہ؟ بِلکُل جناب، یُس یہِ مرثیہ چھُ، یہِ چھُ اصلی درٛامُت لفظِ رثا منٛز۔ رثا۔ رثا چھُ عربی لفظ اکھ۔ چوٗنٛکہِ تۄہہِ آسہِ پتہ تاریٖخس منٛز چھُ، ییٚمہِ ساتہٕ نہٕ وُنہِ عربس منٛز اسلام تہِ مُسطح اوس گوٚمُت، تمہِ ساتہٕ تہِ اوس یہِ رثا نگٲری ہُنٛد سلسلہٕ تمہِ ساتہٕ جٲری، دورِ جہالتس منٛز تہِ۔ مثلاً کانٛہہ اوس مران۔ اصلی چھُ امہِ مرثی نِش، اتھ چھِ ونان وۄنۍ سٲری، امیُک لغوی معنی ہسا چھُ شہیٖدس یا موٗدمٕتِس پٮ۪ٹھ، مطلب سُہ شہیٖد، سُہ موٗدمُت یُس کٲنٛسہِ عزیٖز آسہِ۔ کانٛہہ عزیٖز چھُ آسان، مطلب فردی طور کٲنٛسہِ خاص نفرس، کٲنٛسہِ، مطلب یِم تہِ ییٚتہِ ییٚمہِ دُنیا منٛز رحلت کران چھِ، پننہِ پننہِ جایہِ چھِ تِم عزیٖز آسان۔ تہٕ پننہِ پننہِ جایہِ چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ سۭتۍ اکھ خلا اکھ پٲدٕ گژھان۔ تہٕ اگرچہِ سۄ قومس باسہِ نہٕ، تہٕ مگر تٔمۍ سٕنٛدِ، مطلب تٔمۍ سٕنٛدِس گرس منٛز یِم تٔمِس سۭتۍ ؤتھمٕتۍ بیٖٹھمٕتۍ چھِ آسان، دۄہ گُزٲرمٕتۍ آسان، تِمن چھُ تٔمۍ سُنٛد خلا محسوٗس گژھان۔ تہٕ تَتھ راونَس پٮ۪ٹھ چھِ تِم، یِم زَن تِہٕنٛدۍ تِم، مطلب جذبات چھِ نیران، تِم چھِ دِلہٕ پٮ۪ٹھ وۄتھان أنٛدرٕ۔ تَتھ چھُنہٕ، سُہ چھُ بے ساختہٕ آسان، سُہ چھُنہٕ بَناونہٕ یِوان۔ سۄ چھِ ریئلٹی اَکھ آسان تٔمۍ سٕنٛز، سُہ چھُ، مطلب تَتھ منٛز چھُ حقیٖقت آسان، تَتھ اوٚشَس منٛز۔ تہٕ کانٛہہ تہِ چیٖز راونَس پٮ۪ٹھ، چاہے سُہ اِنسان ٲسِن یا کانٛہہ تہِ تیُتھ چیٖزا ٲسِن یُس تٔمِس عزیٖز آسہِ، یا کانٛہہ نۄقصان آسہِ، تَتھ پٮ۪ٹھ اظہارِ افسوس کَرُن، باقٕے چیٖز، ہے کاش، یہِ روومُت آسہِ ہن، باقٕے چیٖز، تہٕ تَتھ چیٖزَس چھِ أسۍ لغوی طور مرثیہ وَنان۔ اچھا۔ یہِ اوس عربَس منٛز تَمہِ ساتہٕ تہِ۔ رٲیِج۔ حالانکہ کشمیٖرَس منٛز تہِ، ییٚمہِ ساتہٕ نہٕ وُنہِ، مثلاً، ییٚتہِ اِسلام اوس پھٔہلیومُت، تَمہِ وِزِ تہِ اوس ییٚتہِ مرثیہ یِوان پَرنہٕ، تہٕ تَتھ منٛز چھِ واریاہ اَسہِ تاریٖخَس منٛز تِم مِصرٕ، تِم بند میلان، تہٕ ییٚمہِ ساتہٕ نہٕ وُنہِ اِسلامُک نام و نِشان ییٚتہِ اوس نہٕ۔ بِلکُل۔ وۄنۍ چھُ عربَس منٛز ٲس یہِ رسا، چوٗنٛکہِ ییٚمہِ ساتہٕ نبی رحمت صلی اللہ علیہ وآلہ آے عربَس منٛز، چوٗنٛکہِ تِمو اوٚن پَتہٕ اِسلام، تِمو ہٲوۍ نٔے نٔے طریٖقہٕ، اسلوٗب ہٲوِکھ، باقٕے چیٖز۔ ہاں، یِم تِمن باسے اِنسٲنیت کہِ اعتبارٕ، یِم زَن اِنسٲنیتَس زکھ واتناوان چھِ۔ مثلاً اوٗنچ نیٖچ، خُرافات، باقٕے چیٖز، جہالت، ظُلمت وغیرہ وغیرہ۔ تہٕ تِمو کٔرۍ تِم چیٖز ختم۔ وۄنۍ چھُ کینٛہہ کینٛہہ چیٖز یِم زَن دورِ جہالت پٮ۪ٹھَے رٲیِج ٲسۍ۔ بِلکُل، سلسلہٕ وار ٲسۍ پَکان۔ تَتھ منٛز یہِ تِمن باسیو بُرٕ چیٖز، تَتھ کوٚرُکھ ٹھاکھ، تَتھ کوٚرُکھ روک تھام، سدِ باب۔ وۄنۍ یُس تِمن باسیو ٹھیٖک طریٖقہٕ چھُ، بہتریٖن طریٖقہٕ چھُ، تَتھ کوٚر نہٕ تِمو اِنکار کینٛہہ۔ کانٛہہ طریٖقہٕ اوس، تَتھ منٛز ٲس ہنا خرافت آمٕژ، تَتھ کوٚرُکھ اصلاح۔ ییٖژاہ ہن تَتھ منٛز خرٲبی ٲس، تَتھ تخصیٖص آو کرنہٕ وغیرہ۔ بِلکُل، بِلکُل، بِلکُل۔ یِتھَے کٔنۍ چھُ یہِ مرثیہ، یہِ رسٲیی ادب اوس تَمہِ ساتہٕ تہِ۔ اَتھ سۭتۍ چھوٗڑ نہٕ آنحضور صلی اللہ علیہ وآلہ وسلمو کینٛہہ۔ سۄے چھِ اَتھ بٔڑ بارٕ سند اکھ، اکھ دلیٖل اکھ کہِ نبی رحمت صلی اللہ علیہ وآلہ وسلمو چھوٗڑ نہٕ اَتھ سۭتۍ کینٛہہ۔ حالانکہ یِم خاندانِ بنو ہاشمس منٛز یِم زن شہداء چھِ، آنحضور صلی اللہ علیہ وآلہ وسلمو چھُ پانہٕ تِمن پٮ۪ٹھ دِل دُنیٖم کلمات ژھٔٹمٕتۍ، ؤنمٕتۍ۔ تہٕ تِمن چھِ أسۍ مرثیہ ونان۔ اور وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، تہٕ ییٚمہِ ساتہٕ سنہٕ 61 ہجریَس منٛز کربلا پیش آو۔ ٹھیٖک۔ تۄہہِ چھُ پتہ، تَمیُک میدان چھُ اکھ واریاہ بوٚڑ، اکھ وسیع اکھ۔ آز چھُ وۄنۍ، آز اگر وۄنۍ لفظِ مرثیہ یوت ونو، آز چھُ سیٚدِ سیوٚد متوجہ انسان گژھان کربلاہَس کُن۔ نتہٕ چھُنہٕ یہِ مثلاً کہِ نسا کربلا سۭتۍ چھِ منسلک مرثی، نہ، یہِ چھُ امہِ بغٲر ییٚتہِ یِم زن باقٕے مذاہب تہِ چھِ، تِم تہِ چھِ پننہِ پننہِ جایہِ کانٛہہ راونس پٮ۪ٹھ، کانٛہہ عزیز راونس پٮ۪ٹھ اظہارِ افسوس کران۔ انسان سٕنٛز اکھ فطری عملٕے۔ بِلکُل۔ مطلب، یُتھُے أمِس کانٛہہ چیٖز رایہِ یا یُتھُے أمِس کُنہِ چیٖزُک حُزُن گژھِ، غم گژھِ، ہم گژھِ، تَمہِ وِزِ چھُ أمِس یہِ فطری عمل۔ بِلکُل۔ ہاں، وۄنۍ تَتھ چھُ آسان غم، وۄنۍ گوٚو یہِ چھُ آسان تیُتھ چیٖز اَکھ، أمِس چھُنہٕ اختیار روزان پانَس پٮ۪ٹھ کِہیٖنۍ۔ ٹھیٖک۔ یہِ چھُ بَڑٕ، مطلب، شِدت سان تِم آہ و نالہٕ ژھٹان۔ یعنی تاب چھُس نہٕ آسان، یہِ چھُ بشتاب یِوان تہٕ، مطلب، یِم آہ و نالہٕ ژھٹان کانٛہہ عزیٖز راونَس پٮ۪ٹھ۔ ٹھیٖک۔ تہٕ ووت وارٕ وارٕ، وارٕ وارٕ یہِ سلسلہٕ کربلاہَس پٮ۪ٹھ۔ تہٕ بہرکیف تُہۍ چھِو زانان، کربلاہَس پٮ۪ٹھ چھِ واریاہ مراثی آمژٕ لیکھنہٕ، واریاہ دِلسوز کلمات، اشعار چھِ آمٕتۍ لیکھنہٕ۔ تہٕ یِتھَے کٔنۍ ییٚمہِ ساتہٕ پَتہٕ اِسلام ییٚتہِ پھٔہلیو، سلطان سکندر سٕنٛدِس دورس منٛز، ییٚمہِ ساتہٕ تِم ییٚتہِ تختس پٮ۪ٹھ فروکش ٲسۍ، تہٕ تَتھ زمانس منٛز آیہِ عرب ممالکن، مثلاً عرب، ایران وغیرہ، یِمن ممالکن ہٕنٛدۍ آیہِ واریاہ علماء یور اِسلام پھٔہلاونہٕ خٲطرٕ۔ تہٕ اِسلامس منٛز چھُ واریاہ کنٹریبیوشن امام حسین علیہ السلام سُنٛد۔ کیٛازِ دوٚپُکھ، سۭتۍ سۭتۍ اِسلام پھٔہلاونس سۭتۍ سۭتۍ گژھِ آسُن، مطلب، مرثیہ تہِ۔ چوٗنٛکہِ تَتھ اوس وجہ یہِ کہِ تِم کَرٕہَن سیٚدِ سیوٚد تبلیٖغ، مگر ییٚتہِ اوس نہٕ سُہ کشمیٖرَس منٛز سُہ ماحول کینٛہہ۔ تبلیٖغ ییٚتہِ ٲسۍ نہٕ ہٮ۪کان بوٗزِتھ، چوٗنٛکہِ ییٚتہِ چھُ پَتہٕ وَتہٕ پٮ۪ٹھَے روٗدمُت اَکھ ماحول کہِ چھَکر۔ ٹھیٖک۔ ییٚتہِ ٲسۍ وزنَس منٛز، مطلب، کانٛہہ تہِ کَتھ ٲس، سۄ ٲسۍ گُنگُناوان۔ یِتھ کٔنۍ ٲسۍ نہٕ بوزان کینٛہہ۔ بِلکُل، بِلکُل۔ تہٕ تٔتھۍ پیٹرنَس پٮ۪ٹھ أنۍ یِمو تہِ مرثیہ۔ وۄنۍ گوٚو اَکھ چیٖز کوٚرُکھ یَتھ جایہِ، وۄنۍ مثلاً ییٚتہِ اوس اَکھ چیٖز، ییٚتہِ ٲسۍ نوٚٹ وایان، باقٕے چیٖز، ساز و سنتور وغیرہ اوس، یِمو کوٚر تَتھ برعکس، یِمو اوٚن، مطلب، اِسلٲمی کلچرس پٮ۪ٹھ مرثی أنِکھ، تَتھ منٛز اوٚنُکھ گۄڈٕ۔ وۄنۍ گوٚو ییٚتہِ یِم زَن کٔشیٖرِ منٛز مرثی چھِ، تِمن چھُ اضافہٕ گوٚمُت۔ ٹھیٖک۔ مثلاً یِتھ کٔنۍ نَتہٕ مرثیہ چھِ، مرثیہ چھِ فقط شہیٖدس تہٕ موٗدمٕتِس پٮ۪ٹھ تعریٖف، اَمہِ زیادٕ نہٕ کِہیٖنۍ۔ کیٛازِ؟ تَوَے چھِس وَنان مرثیہ رسا۔ مگر ییٚتہِ یِم زَن کشمیٖرَس منٛز مرثیہ چھِ، تِمَن منٛز چھُ حمد گۄڈٕ۔ ٹھیٖک۔ حمدٕ پَتہٕ چھُ نعت تِمَن، نعتہٕ پَتہٕ چھُ تِمَن منٛز مدح، مدح پَتہٕ چھُ تِمَن منٛز درد۔ بیٚیہِ چھِ بیٛاکھ خصوٗصیت اَتھ، اَکھ امتیاز اَکھ حٲصِل کٲشرٮ۪ن مرثیَن، سُہ گوٚو یہِ کہِ یِم چھِ موضوٗعی۔ یِمَن چھُ کانٛہہ ناو آسان۔ مثلاً أسۍ نِمو، کِتابِ دِل نِمو أسۍ یا کِتاب نِمو، یا کانٛہہ تہِ موضوٗع نِمو، یا أسۍ نِمو اجتہاد۔ اجتہاد نِمو موضوٗع، بِلکُل۔ اجتہاد چھُ، یعنی کہِ، کیٛاہ وَنو تَتھ، یَتھ علمِ استنباط وَنو، تہٕ اَتھ پٮ۪ٹھ چھُ اَمہِ کِسٕے پیرایَس منٛز چھُ حمُد۔ اچھا۔ تَمے منٛز چھُ نعت آمُت نیران، تٔتھۍ منٛز چھُ تَمے منٛز چھُ مدح آمُت کرنہٕ۔ مدح چھُ آسان پٔرٹِکیوٗلرلی، اگر غالباً أسۍ ٹھیٖک آسو، مدح حضرت علی کرم اللہ تعالیٰ، ہاں، یا باقٕے یِم زَن اولیاء چھِ، باقٕے ائمہ طاہرین علیہم السلام چھِ، تِہُنٛد ذِکر چھُ آسان۔ وۄنۍ گوٚو مدح چھُ، مرثین منٛز چھُنہٕ مدح فقط تعریٖفٕے یٲتۍ، اَتھ منٛز چھِ تِہٕنٛز سیٖرت آسان مُقید آمٕژ کرنہٕ، اَتھ منٛز تِہِنٛدۍ فرموٗدات، اَمے موضوع، یِم ریلِوٮ۪نٛٹ آسان اَتھ موضوعس سۭتۍ۔ اور اَتھ موضوعس سۭتۍ کۭژٕ آیات آسان مُنسلِک قرآنس منٛز، یِم ضروٗری آسان، ییٚمہِ سۭتۍ یہِ موضوع بدِ نیرِ، تِم چیٖز، واقعات، اور بالخصوٗص یتھ زمانس منٛز یہِ لیکھنہٕ آیہِ مرثیہ، تمہِ زمانٕکۍ مثلاً مقتضایہِ حال، تِم چھِ یِوان ملحوظ نگاہ تھاونہٕ۔ یہِ چھا کٲشرِس مرثیہس منٛزٕے یوت یِم کوالٹیٖز کہِ یتھ منٛز چھِ ژور جُز یتھ منٛز آسان، حمد چھُ آسان، نعت چھُ آسان، مدح چھُ آسان تہٕ تمہِ پتہٕ مصائب کربلا، کِنہٕ یِم اسہِ میٖر انیٖس سٕنٛدۍ یا مرزا دبیٖر سٕنٛدۍ یِم پران چھِ، تِمن منٛز چھا یِتھ کٔنۍ مرثیہ کِنہٕ تِم چھِ ڈایریکٹلی مصائب حسینس پٮ۪ٹھ گژھان؟ ہاں، تِہِنٛدۍ تہِ چھِ، مثلاً، یِم زَن عربَس منٛز تہِ چھِ شعراء حضرات یا ہِندُستانَس منٛز چھُ میٖر انیٖس، مرزا دبیٖر علیہ رحمہ چھُ، یا فارسی منٛز چھُ۔ فارسیَس منٛز چھِ واریاہ، قاآنی چھُ، حافظ شیرازی چھُ، وغیرہ وغیرہ چھُ۔ تہٕ یِم زَن تِم چھِ، کانٛہہ مرثیہ چھِ تِہٕنٛز تہِ نظرِ گژھان، تہٕ یَتھ منٛز تھوڑا تھوڑا حمد چھُ، مگر یِتھ کٔنۍ کٲشرٮ۪ن مرثین منٛز حمد تہٕ نعت چھُ، تقریباً یِتھ کٔنۍ چھُنہٕ اَسہِ۔ تیٚلہِ اَکھ چیٖز یَتھ منٛز، مطلب، یوکُن مےٚ ذہن گوٚو سُہ یہِ کہِ چوٗنٛکہِ یہِ چھِ ہنا مُختٔلِف آسان اَمہِ نِش۔ یہِ کَتھ بحرَس منٛز چھِ یِوان تیٚلہِ وَننہٕ مرثیہ؟ چوٗنٛکہِ اگر أسۍ میٖر انیٖس سٕنٛز یا دبیٖر سٕنٛز، اَسہِ چھُ اُردو پوٚرمُت، تَتھ منٛز چھِ پَران، پَتہٕ کٲشِر مرثیہ بوزان چھِ، بوزنہٕ کِنۍ چھےٚ یہِ ہنا مُختٔلِف باسان تَمہِ نِش۔ اگر نہٕ پَتہٕ یہِ وزنَس منٛز یی وَننہٕ کِہیٖنۍ، وزنُک کوٗتاہ اِمپاٹَنٕس چھُ اَتھ منٛز، بیٚیہِ یہِ کہِ بحر کَمہِ بحرٕ سۭتۍ چھِ یِوان یہِ وَننہٕ؟ ہاں، تۄہہِ کوٚروٕ بہتریٖن سوال۔ یُس زَن اَسہِ اُردو شٲعری چھُ، تَتھ چھُ باضٲبطہٕ اَکھ، چاہے عربی شٲعری آسہِ، فارسی شٲعری آسہِ یا اُردو، تَتھ چھُ باضٲبطہٕ اَکھ عروضی نظام۔ عروضی نظام۔ تُہۍ اگر وٕچھِو ییٚتہِ، ییٚتہِ چھُ کلام شیخ العالم صٲب۔ تَتھ چھَنہٕ بحر وحر بحر کِہیٖنۍ تہِ۔ ہاں، سُہ چھُ تِتھ کٔنٮ۪تھ کَتھ ٹایپَس پٮ۪ٹھ، یِتھ کٔنۍ ییٚتہِ وَنان چھِ ٲسمٕتۍ بٲتھ۔ تَتھ چھُ اَکھ پَنُن طریٖقہٕ اَکھ، تَمیُک سُہ انداز، سُہ عروضی نظام چھُ اَکھ ہُمہِ نِش مُنفرد۔ ہُتھ چھُ باضٲبطہٕ بحر اَکھ آسان، یَتھ چھَنہٕ سۄ کِہیٖنۍ۔ وجہ کیٛاہ چھُ کٲشرٮ۪ن مرثین چھَنہٕ بحر؟ تَتھ چھُ یہِ وجہ، وٕچھِو، ییٚمہِ ساتہٕ بحرِ ہٕنٛز قید آسہِ، عروضی نظامٕچ قید آسہِ، تَتھ منٛز چھُ ماتحت پٮ۪وان روزُن۔ اچھا۔ تَتھ منٛز چھُ پٮ۪وان پَتہٕ یِم زَن لفظ آسَن، باقٕے چیٖز آسَن، بحرِ مُطٲبِق چھُ تِمَن پٮ۪وان تخفیٖف کَرٕنۍ۔ تَتھ چھُنہٕ پٮ۪وان، مثلاً، واریاہ چیٖز چھُ ختم گژھان تَتھ منٛز، کُنہِ ساتہٕ چھُنہٕ فصاحت، بلاغت روزان۔ غزلس منٛز اگر أسۍ غزل وٕچھو، غزلس منٛز تہِ چھِ اَکھ بحر آسان۔ آ، بِلکُل، تَتھ منٛز چھُ۔ کٔشیٖرِ منٛز آیہِ غزل گٮ۪ونہٕ کہِ تَتھ چھےٚ پَنٕنۍ اَکھ بحر۔ یہِ چھُ بِذٲتی یِم زَن مرثیہ کیٛازِ روٗز نہٕ یِتھ کٔنۍ؟ صوٗفی شعرا حضرات تہِ چھِ پرٛٲنۍ، تِمن منٛز تہِ اوس نہٕ یہِ بحر وحر قصہٕ اوس نہٕ تِمن اوس نہٕ کانٛہہ میٖٹر آسان۔ پتہٕ ییٚمہِ ساتہٕ احد زرگر صٲب آو، أمۍ سٕنٛدِ وِزِ چھوو غزلہِ نوٚوُے اکھ رنٛگ اکھ۔ أمۍ سٕنٛدٮ۪ن غزلن منٛز یا أمۍ سٕنٛدِ صوٗفی شٲعری منٛز یُس اسلوٗب چھُ، سُہ اوس نہٕ پرٛٲنِس منٛز کینٛہہ۔ اَتھ چھُ مثلاً یوٗتاہ پیٚٹھِم مِصرٕ چھُ، تیُتُے چھُ بٔنِم تہِ تَمے مُطٲبِق۔ یعنی کہِ، مطلب، اُتار چڑھاو گژھِ نہٕ کینٛہہ۔ یوٗتاہ ہیٚرمِس سایز چھُ، تیوٗتاہ چھُ آوازِ مُطٲبِق یہِ، تاکہِ یُس گُنگُناوَن وول آسہِ، تٔمِس تہِ گژھِ نہٕ مُشکِل کینٛہہ۔ مگر مرثیہ یۄس زَن چھِ، تَتھ، سۄ چھَنہٕ یِمَن چیٖزَن ماتحت۔ وۄنۍ گوٚو، تَتھ چھِ تِتھَے کٔنۍ تیٚلہِ ماتحت، یِتھ کٔنۍ نہٕ سٲنۍ صوٗفی کلام ماتحت ٲسۍ۔ بِلکُل، بِلکُل۔ یا أسۍ ہٮ۪کوا یہِ تہِ ؤنِتھ کہِ اَمیُک أسۍ ہٮ۪کو نہٕ یہِ تہِ اَتھ پٮ۪ٹھ یہِ، مثلاً، یہِ چھُنہٕ نۄقص اَتھ کینٛہہ کہِ اَتھ چھَنہٕ بحر۔ چوٗنٛکہِ ییٚتہِ چھُ اوسمُت یِتھ کٔنۍ یِوان، یِتھ کٔنۍ شیخ العالم سٕنٛدۍ شُرکۍ چھِ، لل دٮ۪دِ ہٕنٛدۍ واکھ چھِ، باقٕے چیٖز یِتھ کٔنۍ سانہِ ماجہِ، بیٚنہِ، گَرَس منٛز بُزرگ۔ اَتھ چھُ حُسنٕے زیادٕ تہِ حظ۔ بِلکُل، بِلکُل۔ تہٕ تِتھ کٔنۍ چھُنہٕ یہِ ماتحت کینٛہہ۔ بیٚیہِ چھُ تَتھ منٛز یِم زَن مرثی چھِ، یہِ چھِ اَکھ غزلو باقیو نِش اَکھ مُنفرد چیٖز اَکھ۔ تَتھ منٛز چھُ کم کم اِشارٕ کِنایہِ، مگر ییٚتہِ چھِ، ییٚتہِ گژھِ آسٕنۍ نۄقطہٕ سنجی، ییٚتہِ گژھِ آسٕنۍ سٮ۪ٹھاہ بٲریٖک بینی۔ اَتھ چھُ عٲلمانہٕ تہٕ مُفکرانہٕ۔ بالخصوٗص تُہُنٛد تسلسل روکنہٕ خٲطرٕ چھُس بہٕ سٮ۪ٹھاہ معذرت خواہ۔ اَسہِ چھُ پروگرامَس منٛز کینٛہہ ذِمہٕ دٲری آسان۔ اَکھ کمرشل برٛیک چھِ اَسہِ، أسۍ یہِ کمرشل برٛیک نِمو أسۍ، اِنشاءاللہ اَمہِ پَتہٕ کَرو أسۍ مُقرر یِہے کَتھ کہِ اَتھ کَم بٲریٖکی چھِ، اَتھ کَم بینٲیی وغیرہ چھِ، تَتھ پٮ۪ٹھ کَرو بیٚیہِ کَتھ۔ ناظریٖن، پروگرامَس منٛز چھُ وقت اَکہِ وقفُک، کَرو بیٚیہِ مُلاقات، بیٚیہِ کَتھ باتھ پنٛنِس مہمانَس سۭتۍ ییٚمہِ پَتہٕ وقفہٕ پَتہٕ حظ۔ ہال مارک جیولری کی واحد جیولری دکان، you R jewellers. ہال مارک، برانڈڈ جیولری، عمدہ ڈیزائننگ اور گارنٹیڈ بیسٹ پرائس۔ تو یاد رکھیے، you R jewellers, شارع خاص، نالہ روڈ، قادری کدل، صراف کدل، سرینگر۔ मुल्क का नामवर आईवीएफ सेंटर वरदान, अमृतसर जालंधर में सैकड़ों घरानों को औलाद की खुशी मयस्सर करने के बाद पिछले एक साल से वादी कश्मीर में ऐसे बेऔलाद जोड़ों को वरदान के डायरेक्टर डॉक्टर वरीश की निगरानी में औलाद की खुशी मयस्सर हुई है। वरदान आईवीएफ क्लिनिक पिछले 20 सालों से जालंधर में काम कर रहा है। उसके बाद एक सेंटर अब जो श्रीनगर में खोला है, उसमें तकरीबन तकरीबन 300 से ज़्यादा ऐसे कपल्स जिनको औलाद नहीं थी, अपना रजिस्ट्रेशन करा चुके हैं, जिनकी शादी को 10-10, 15-15 साल हो गए थे, उनके घर में औलाद नहीं थी। वरदान से उन्होंने अपना इलाज कराया, आज उनके घर में खुशियां हैं। मेरी शादी को हुआ था 13 साल। मैं कई अस्पतालों में गया, लेकिन जब मुझे मिला वरदान अस्पताल जालंधर का, और वहाँ से मुझे दो बच्चे हुए जुड़वे इकट्ठे। अगर आप भी इस रहमत से महरूम हैं तो तशरीफ लाइए वरदान आईवीएफ सेंटर, मगरमल बाग, श्रीनगर। For appointment call 9814021991। याद रहे, वरदान की डॉक्टरों की टीम हर सोमवार, मंगलवार और बुधवार को आईवीएफ का खुसूसी कैंप मगरमल बाग, श्रीनगर में मुनअकिद करेंगे। नाजरीन, welcome back. आप देख रहे हैं अपना मनपसंद breakfast show good morning J&K। हम आपको इस बात से बावर कराना चाहते हैं कि आप हमें टेलीविज़न के साथ साथ हमारे यूट्यूब चैनल पे भी बराह रास्त देख सकते हैं। हमारे यूट्यूब चैनल पे डीडी कशिर, आप जाके सब्सक्राइब करें, बेल आइकन पे क्लिक करें और हमारी लेटेस्ट नोटिफिकेशंस को भी ले सकते हैं और अपडेटेड रह सकते हैं। तो आज जो हमारे मेहमान हैं इस प्रोग्राम के, आगा सैयद समीउल्लाह जलाली साहब हैं। हम उनसे गुफ्तगू जारी रखेंगे, लेकिन अभी वक्त हो चला है अखबारात की सुर्खियों का। पहले सुर्खियाँ लेते हैं, उसके बाद गुफ्तगू जारी रखते हैं। तो नियाज़ भाई, मेरे पास पहला एक उर्दू रोज़नामा है, सफ़े अव्वल पे इसकी चंद सुर्खियाँ लेते हैं। बिल्कुल। खान बाज़ार अनंतनाग में आग, 14 दुकानें बुरी तरह मुतासिर। ज़िला में अशमुकाम के इलाके में रात को दारुल उलूम को नुकसान। और एक खबर इसी अखबार से, सैलाबी रेले में दर्जनों मकान और दुकानें माल व असबाब के साथ मुतासिर। सरनकोट पुंछ में शदीद बारिश, कई अफराद डूब कर गुम हो गए। जी, मेरे पास अंग्रेज़ी अखबार है, रकम तराज है, लिखते हैं कि Parliament bans funding of the weapons of mass destruction। एक और खबर इसी अखबार से, Digital Jammu and Kashmir Week 2022 concludes, public asked to use over the 200 online government services। जी माजिद। मेरे पास और एक अंग्रेज़ी रोज़नामा, इसकी खबर है, Amarnath Yatra again suspended temporarily। इसी अखबार की और एक खबर है, 397 fresh Covid cases, one death recorded in Jammu and Kashmir। मेरे पास उर्दू अखबार है, सफ़े अव्वल पे लिखा हुआ है, मुख्तलिफ वफूद की लेफ्टिनेंट गवर्नर से मुलाकात, मजमूई समाजी व इक्तसादी तरक्की के इकदाम पर तबादला ख्याल। एक और ख़बर इसी अखबार से, जोजिला के नज़दीक भारी पस्सियाँ गिराईं, 7 घंटे के बाद लद्दाख शाहराह बहाल। जी। मेरे पास और एक उर्दू रोज़नामा, इसकी खबर है, वादी में बारिशों का सिलसिला जारी, दर्जा हरारत में कमी दर्ज। अगले 24 घंटों में बर्क चमक के साथ मजीद बारिशों का इम्कान। जी, मेरे पास उर्दू अखबार है, लिखते हैं कि जीएसटी का फैसला वज़ीर आज़म मोदी का फैसला नहीं होता, महंगाई को काबू में रखा गया है, मज़ीद नीचे लाने के लिए इकदाम किए गए हैं। मरकज़ी वज़ीर ख़जाना का लोकसभा में बयान। अल्लाह करे कि महंगाई ज़रा सी, थोड़ी सी तो नीचे आ जाए, महंगाई ने तो सबको ही परेशान कर रखा है। बहुत। जी, आपके पास कोई और? जी हाँ, और एक अंग्रेजी रोज़नामा, इसकी आखिरी खबर है, Aharbal Summer Festival witnesses multiple adventure activities। मेरे पास अंग्रेजी अखबार है, आखिरी अखबार, Climate change taking toll on the Kashmir's fragile ecosystem in July, valley witnessed the three cloudbursts, a dozen flash floods। یِم ٲسۍ اخبارات ہٕنٛز سُرخی۔ أسۍ ٲسۍ کتھ کران أزکِس مہمانس سۭتۍ۔ مہمان چھِ آغا سید سمیع اللہ جلالی۔ تُہۍ ٲسِو فرماوان اَمِکۍ یُس باریٖک بینٲیی چھِ یا اَمہِ فنٕچ یِم باریٖک بینٲیی، تُہۍ کٔرۍتو مُقرر۔ آ، سُہ چھُ یِتھ کٔنٮ۪تھ کہِ یِم زَن اَسہِ باقٕے مراثی چھِ یا باقٕے غزلہٕ چھِ آسان، باقٕے چیٖز آسان، تَتھ منٛز چھُ اکثر آسان کہِ شٲعری چھِ أتھۍ پٮ۪ٹھ منحصر کہِ تخیلاتن ہٕنٛدِس بُنیادس پٮ۪ٹھ خیٲلی اکھ تصویٖر پیش کرٕنۍ۔ مگر تشبیہاتن منٛز باقٕے چیٖز تہٕ حسنِ تعلیل والیل وغیرہ۔ مگر یۄس یہِ مرثیہ چھِ، یتھ منٛز تہِ چھِ تِم چیٖز، مگر ییٚتہِ چھُ تقریباً 60% آمُت ملحوظ نظر کیٛاہ تھاونہٕ؟ حقیٖقتس حقیٖقی تصویٖر آمٕژ پیش کرنہٕ، اچھا، ٹھیٖک۔ نہ کہِ خیٲلی۔ ٹھیٖک۔ کُنہِ کُنہِ جایہِ چھُ، سُہ چھُ پتہٕ ادبی لوٲزمات چھِ آسان، باقٕے چیٖز چھِ آسان۔ اَتھ پٮ۪ٹھ پیوٚو مےٚ اکھ نۄقطہٕ اکھ یاد۔ أسۍ چھِ کینٛہہ لفظ استعمال کران مرثیَن منٛز، یِم أسۍ بوٗزمٕتۍ چھِ اکثر، مطلب، یِمن نہٕ حقیٖقتاً تتہِ وابستگی چھِ آسان کِہیٖنۍ۔ مثال کے طور پر مٲنٛزِ ہُنٛد استعمال، مٲنٛزِ ہُنٛد لفظ۔ ہاں۔ یا اگر لفظ چینج چھِ گژھان، مطلب، تتھ خیالس منٛز، تتھ وقتس منٛز یِم لفظ ٲسمٕتۍ چھِ آسان، یا أسۍ چھِ وٕنکِکۍ الفاظ استعمال کران، یِمن سۭتۍ کِتھ کٔنۍ چھُ انصاف گژھان، یا یُس یہِ مصنف چھُ آسان، أمۍ یُس یہِ الفاظ استعمال کوٚرمُت چھُ آسان، أمۍ سُنٛد اصل مقصد کیٛاہ چھُ آسان اَمہِ نِش؟ بہٕ وَنہٕ تۄہہِ یِتھ کٔنٮ۪تھ، یہِ چھُ اکھ ادبی مسلہٕ اکھ کہِ یِتھ کٔنۍ زَن اَسہِ کانٛہہ مہمان چھُ گرٕ یِوان، ٹھیٖک۔ أسۍ چھِ تٔمِس اکثر کٲشِرۍ پٲٹھۍ وَنان، مثلاً أسۍ وَنو یِتھ کٔنٮ۪تھ پننہِ ماحول مُطٲبِق، کلچر مُطٲبِق، دَپان چھِس، "تَلہٕ حظ جِناب، ژٕ روز ییٚتۍ۔" یہِ چھُ دَپان، "نہ حظ، نہ حظ، بہٕ ہٮ۪کہٕ نہٕ کُنہِ تہِ صوٗرتَس منٛز ییٚتہِ روٗزِتھ کینٛہہ۔" ٹھیٖک۔ أمِس چھُ شرارت کھسان۔ سُہ چھُنہٕ شرارت آسان، سُہ چھُ محبتن آسان سُہ شرارت۔ ٹھیٖک۔ دَپان چھُس، "اَدٕ حظ، اَدٕ حظ، وۄتھ، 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 تیٚلہِ کیٛاہ چھُکھ ییٚتہِ کران؟ نیر۔" گوٚو تَمیُک مطلب، یہِ چھُنہٕ أمِس یَژھان، مثلاً، یہِ چھُنہٕ یَژھان أمِس، یہِ گوٚژھ ییٚتہِ نیرُن یا کٲنٛسہِ وَنُن، "اچھا، پَتہٕ کُن آکھ نہٕ میون گرٕ؟ ژٕ یَپٲری اوسُکھ پَکان۔" چلو، جان، جان کوٚرُتھ، اَصٕل کوٚرُتھ۔ سُہ چھُس وَنان، "اچھا، مہ چےٚ تیٚلہِ"، چھُنہ سُہ شرارت مَسا چےٚ، مَسا چےٚ۔ پَتہٕ چھُ سُہ پانَے گژھان مجبوٗر سُہ چٮ۪نہٕ خٲطرٕ۔ یِتھَے کٔنۍ چھُ کینٛہہ، یِم چھُ، وٕچھِو، یَتھ چھُ گوٚمُت بِذٲتی حظ چیٖز کہِ یُس تۄہہِ ووٚنوُ مٲنٛز لفظ یا باقٕے چیٖز۔ مثلاً، بہٕ وَنہٕ تۄہہِ أزیُک دور یُس زَن چھُ، اگر گَرَس منٛز کانٛہہ بُزرگ چھُ موجوٗد یا بُزرگ خاتوٗن چھِ موجوٗد، اگر یُس أزیُک نَیہِ پُیہِ ہُنٛد وٕچھون، کانٛہہ جوان وٕچھون یا لۄکُٹ بَچہٕ وٕچھون، وٕچھ حظ، تٔمۍ چھُ نَیہِ ماحولُک، ماڈٲرٕن ماحولُک رنٛگ روٚٹمُت۔ ہُمِس چھُ وٕنہِ سُہ پرٛون مِزاج تہِ موجوٗد، تٔمِس منٛز چھُ سُہ ماحول، تَمِچ تصویٖر موجوٗد، بِلکُل۔ تہٕ ییٚمہِ ساتَن اَکھ بٕڈِ بب سُہ کَرِ تَمے، تٔتھۍ اَنہارَس منٛز، تٔتھۍ اَندازَس منٛز آلو۔ مثلاً، سُہ زَن وَنہِ زُرِس، آلو کَرٮ۪س۔ مثلاً بہٕ وَنہٕ یِتھ کٔنۍ پرٛون کٲشُر وَنہٕ بہٕ، "تَلہ گوٚبری، ییٚتٮ۪تھ ہا چھُ کیٛاہ تام یہِ درٛیٖٹھ یِوان۔" درٛیٖٹھ یہِ گوٚو اَتھِ یُن، یِمَن أمِس درٛیٖٹھ یِوان۔ ہُہ گژھِ ماجہِ وَننہِ، "ہے دادا جی کیٛاہ چھُ وَنان؟" بِلکُل۔ درٛیٖٹھ گوٚو واریاہ سَخ لفظ، آز چھُنہٕ اَصٕل دَپٮ۪س، یا لفظِ اما چھُ، مےٚ اوس أکِس دیُتمُت اَکھ ٹاپِک اَکھ لیکھِتھ، تٔمۍ پرُژھ مےٚ پَتہٕ، دوٚپُن، "ہے، یہِ اما اوٚنوُ تۄہہِ اَتھ منٛز، یہِ اما کیٛاہ گوٚو؟" اچھا۔ اما مطلب کیٛاہ گوٚو، چھِنہ أسۍ کَران یِتھ کٔنۍ استعمال۔ تہٕ یِتھَے کٔنٮ۪تھ ییٚمہِ ساتہٕ یہِ ماجہِ نِش گوٚو، ماجہِ ووٚن أمِس، دوٚپنَس، "نیر پانَس، مہ آس سَنان أمِس۔" تَمہِ سۭتۍ کیٛاہ گوٚو؟ یُس زَن بٕڈِ بب چھُ، بٕڈِ بب سٕنٛدۍ جذبات موٗدۍ۔ سُہ گوٚو کوٚل زبان ٲسِتھ۔ اس تسلسل کو روکنے کے لیے میں معذرت خواہ ہوں ایک بار پھر۔ اَسہِ چھُ سیگمنٹ اکھ آسان یَتھ أسۍ گُڈ مارننگ ایجوکیشن سیگمنٹ، آپ کی اجازت سے وہ سیگمنٹ لیں گے اور فوراً بعد پھر اس بات پر پھر بات کریں گے۔ ناظرین، آپ دیکھیے سیگمنٹ گُڈ مارننگ ایجوکیشن جو پیش کریں گے آپ کے لیے ڈاکٹر طارق مرغوب، اور فوراً بعد پھر اسی موضوع پر ہم بات ہوئیں گے، یہ جذبات کِتھ کٔنۍ چھِ مران، یا یۄس یہِ کَتھ تُج آغا سید سمیع اللہ جلال، اس پہ پھر مکرر رہیں گے۔ دیکھیں گے پہلے ہم یہ گُڈ مارننگ ایجوکیشن سیگمنٹ۔ Good morning, السلام علیکم، آداب۔ اس سیگمنٹ میں ہم بہت اہم بات کرنے جا رہے ہیں ریڈنگ اور لرننگ سکلز میں۔ اس کو کہتے ہیں مائنڈ میپنگ۔ دیکھیے، ہمارے پاس یہ ہے کہ تصویر جو ہے وہ ہزاروں چیزیں بتاتی ہے۔ ون پکچر جو ہے، اگر ہم دیکھیں، اس سے ہزاروں چیزیں، یہ کوٹ ہے کہ وہ تصویر، مطلب اگر ہم کسی شخص کی یا کسی چیز کو دیکھیں تو اس کے بارے میں ہم 100 چیزیں جان سکتے ہیں صرف ایک تصویر سے۔ مائنڈ میپنگ جو ہے، بچے نوٹس کیسے بنا سکتے ہیں، 15 پیجز کو صرف ایک چیز میں، ایک پیج میں وہ کنورٹ کر سکتے ہیں۔ جہاں سمجھیے کہ اگر ایک پیج کو یاد کرنے میں 5 منٹ لگتے ہیں یا پڑھنے میں 5 منٹ لگتے ہیں تو 15 پیج میں 75 منٹ لگے گا۔ لیکن اگر اس کو سم اپ کریں ہم ایک پیج میں تو اس کو وہی 5 منٹ لگیں گے۔ اس کو کہتے ہیں مائنڈ میپنگ۔ مائنڈ میپنگ یہ ہوتا ہے کہ جو بھی چیپٹر ہو اس کو بیچ میں رکھنا ہے، وہ ورک شاپ میں کرایا جاتا ہے۔ مائنڈ میپنگ سے کیا ہو جاتا ہے کہ آپ جتنی بھی ڈیٹیلز ہیں، وہ سارے نوٹس جو ہم بناتے تھے اس کو پھر کم کر کے اس کے بدلے اگر آپ ان کو پکچرز میں دیکھیں، ویژولائز کر کے دیکھیں۔ دیکھیے، رب نے ہمیں جو بنایا ہے، we have got photogenic memory، ہمیں تصویریں یاد رہتی ہیں۔ اور میں نے پہلے کا بتایا آپ کو کہ تصویر سے ہم 100 چیزیں اس چیز کے بارے میں یا اس ٹاپک کے بارے میں ہم یاد رکھ سکتے ہیں۔ دیکھیے، ہمیں فریزز یاد نہیں رہتے، ہمیں وہ جو چیپٹر کے وہ سبق ایسے یاد نہیں رکھنا، لیکن جو تصویر ہوگی، اگر تصویر کے دوارا ہم وہ بنائیں، تو میں نے وہی کہا کہ ایک مائنڈ میپنگ ہوتا ہے کہ بیچ میں ایک سرکل بناتے ہیں، اس میں جو ٹاپک ہے، پھر سب ٹاپکس کی، مگر ان کو امیج میں کیسے کنورٹ کرتے ہیں، اس کے لیے ہم نے ایک بنائی ہے، this is called memory dictionary۔ یہ میموری ڈکشنری جو ہے، اگر بچے اس میں سمپل ہے، 1 کے بدلے ایک کوڈ ہے، 2 کے بدلے 99 کا کوڈ ہے۔ ایسے ہی میں بتاتا ہوں آپ کو، اگست کے بدلے ایک پرٹیکولر تصویر ہے، ہمارا لال قلعہ۔ تو باقی یہ جب فلیش کارڈز بچے کو دکھائے جاتے ہیں، وہ کہتا ہے red fort, red fort. The moment یہ والی تصویر ہم دکھائیں گے، وہ کہتا ہے this is August۔ ایسے گاندھی جی کی ایک پرٹیکولر تصویر ہے، وہ اس کو گاندھی جی کبھی نہیں مانتے، وہ اس کو کہتے ہیں جی یہ اکتوبر ہے۔ ہم آپ 100 تصویریں دکھائیں کہ گاندھی جی، گاندھی جی، گاندھی جی، this one October۔ اب کیا ہے، because power of visualisation ہمارے پاس ہے۔ اب اگر گاندھی جی کے بارے میں یہ کہنا ہے تو وہ پکچر ہم اس میں رکھ دیں گے۔ اس کے بعد اس کا ڈیٹ آف برتھ کے لیے میں نے ابھی آپ کو بتایا کوڈز ہم نے رکھے ہیں۔ سپوز 4 کے لیے اس میں دکھائی گئی ہے کی۔ اب وہ کی ہے، بچے کو جب بھی آپ یہ دکھائیں گے، یہ کی دکھائیں گے آپ، بچہ بولے گا اوکے، اس کو وہ کی کبھی نہیں بولے گا، بچہ اس کو بولے گا this is 4۔ اب وہ 4 کا مطلب، اب اگر ایسے میں نے بولا ابھی آپ کو دسمبر کے لیے کیا ہوگا، سینٹا کلوز کی ایک خاص تصویر ہے۔ سپوز میں آپ کو اکتوبر میں ملا ہوں، 4 اکتوبر کو ملا ہوں میں آپ کو، اور اس دن فرائیڈے تھا۔ ڈے کے لیے اگر میں آپ کو بولوں گا مسجد کی ہم نے ایک پرٹیکولر تصویر رکھی ہے، ایک تصویر، اس سے کیا پتا چلتا ہے؟ وہ فرائیڈے ہے۔ اب آپ دیکھیے، میں آپ کو جسٹ بتاتا ہوں، جتنے بھی میرے ساتھی ابھی بیٹھے ہوئے ہیں، میں ان کو بتاتا ہوں، اگر میں 20 دن بعد بھی آپ سے پوچھوں گا ہم نے یہ بات کس دن کی تھی، you have to just visualize کہ یہاں پہ میری یہ یلو کی بنی ہوئی ہے، یہاں پہ وہ جامع مسجد کی تصویر ہے، یہاں پہ گاندھی جی بنا ہوا، because پکچریں یاد رہتی ہیں۔ اب وہ مائنڈ میپ پہ آپ نے یہاں بنایا، لکھا صرف گاندھی جی کو وہ لکھا، تو جیسے ہی میں ملوں گا تو you will just visualize, okay, آپ سر ملے تھے 4 اکتوبر کو، ہمیں ملے تھے آپ 1900 یہ 2000 یہ ملے تھے، اور that was Friday اور that was Sunday۔ تو یہ بچے جب کر لیتے ہیں، یہ ورکشاپس کے بدلے کلاسز میں ہوتا ہے۔ اگر اس طریقے سے مائنڈ میپنگ سکھائی جائے بچوں کو، so ISPD is must۔ دیکھیے، if we want کہ وہ اوور آل ان کو ہر زندگی کے میں وہ ترقی کریں، that is they should be physically, mentally, emotionally, spiritually and academically۔ تو اکیڈمکس کے لیے یہ چیز ہے کہ this is the best tool۔ اگر یہ دکھایا گیا تو بچے will take interest۔ جہاں 20 پیج یاد کرنے ہیں، جہاں 20 پیج کرنے ہیں، وہاں ایک پیج، اور وہ بھی ہاتھ میں ایسے پیج پہ لے کر آ گیا، کیونکہ پکچر آ جائیں گی۔ سو یہ جو مائنڈ میپنگ ہے، this can be taught in classes۔ اگر یہ بچوں کو سکھایا جائے تو جتنا وہ سم اپ کریں گے، جتنا وہ پڑھیں گے، اس کو امیڈیٹ وہ ایک پیج میں لائیں گے، اور ایک پیج بھی تصویر کی صورت میں، اور تصویر جب آ جائے گی تو that's called mind mapping۔ یہ لاکھوں بچے اس سے مستفید ہوئے ہیں۔ ہمارے بچے بھی یہاں پہ انڈیا میں بھی کئی ہیں، باہر بھی ہیں، یا انسٹیٹیوٹس میں ہو رہے ہیں، تو کئی اسکولز میں یہ چل رہا ہے۔ ابھی ریسنٹلی یہاں پہ ہمارے گرین ویلی ایجوکیشنل انسٹیٹیوٹ ہے، یہاں پہ اسمائل انٹرنیشنل ہے، یہاں فری برڈز انٹرنیشنل، کئی اسکولز یہاں بھی کرنے لگے ہیں یہ، اور مجھے خوشی ہے because اس سے بچوں کا ایک برڈن ختم ہو جائے گا۔ اور آپ دیکھتے رہے، کیونکہ باقی چیزیں بھی ہمیں اکیڈمکس کے ساتھ کہ وہ کیسے امپروو کر سکتے ہیں، اور باقی چیزیں لائف کے لیے چاہیے، وہ اس کے لیے آپ دیکھتے رہیے ہمارے سیگمنٹس۔ اور مجھے اجازت دیجیے ابھی، گاڈ بلیس۔ Thank you doctor Tariq مرغوب صاحب۔ یہ بات کر رہے تھے پکچرز کی، اور ایک انگریزی قول بھی ہے، بتاتے ہیں کہ picture is worth a thousand words۔ تو جو ہم کرتے ہیں تو ہمارے بچے اس کو دیکھتے ہیں اور اس کی نقل ہی کرتے ہیں۔ تو اس بات کا اگر آج بہت زیادہ شکایتیں اس بات میں ہیں کہ بچوں میں الیکٹرانک چیزوں کی لت لگی ہے۔ پھر ویڈیو کیا آسہِ؟ اگر picture is worth thousand words، سون ویڈیو، یہِ گُڈ مارنِنٛگ J&K یُک ویڈیو یُس تُہۍ صُبحٲے صُبحٲے وٕچھان چھِو، سُہ چھُ تیٚلہِ لَچھَن وٲڈسَن برابر۔ یہِ لَچھِ وٲڈُک ویڈیو ٲسِو تُہۍ وٕچھان دۄہَے 8 بَجہِ پٮ۪ٹھ 9 بَجَن تام، مگر پروگرامَس منٛز چھُ وقت اَکہِ مُختصر وقفُک۔ وقفہٕ پَتہٕ کَرو بیٚیہِ فوراً مُلاقات پنٛنِس مہمانَس سۭتۍ، یِم اَسہِ کَتھ باتھ ٲس، سۄ کَرو أسۍ اِنشاء اللہ الرحمن مُکرر۔ وٕچھتو مہرِنۍ سٲنۍ کیٛاہ چھِ شوٗبان، UR jewellers چھِ شوٗب لاگان۔ آ، UR jewellers, ییٚتہِ ہال مارک سۄن، برینڈڈ جیولری، لیٹسٹ ڈیزاینو علاوٕ گارنٹیڈ بیسٹ قۭمتس پٮ۪ٹھ دٔستیاب چھِ۔ تشریٖف أنِو UR jewellers, شاہرِ خاص، قٲدۍ کدل، سراف کدل، سرینگر۔ دوٚپمَے جوزی لالو، مہرِنۍ کیٛاہ چھِ شوٗبان؟ زَن چھِ 14ہِم زوٗن۔ ناو تہٕ شکٕل شوٗبہِ چھَنا، مگر یُس یہِ سۄنہٕ سیٹ لٲگِتھ چھُس، اَمہِ سۭتۍ چھِ زیادَے پَہَن تابان۔ خبر یہِ سۄنہٕ سیٹ کَتہِ چھُن اوٚنمُت؟ یِمو چھُ أکسٕے سۄنرَس نِش سۄن اَنان، سُہ گوٚو ایجاز جیولرز، قٲدۍ کدل، سرینگر۔ اَدٕ گرِ گرِ آیَکھ شوٗب، اَتہِ ہو چھُ دِل تَمبلان۔ Welcome back. بے مثالہ دۄن جہانن ہُنٛد ژٕ مولا یا حسین، گٹ اندر روشن ژٕ دینُک آفتابہ یا حسین۔ آج ہم بات کر رہے ہیں آغا سید سمیع اللہ جلالی صاحب سے، تو ہم ان سے بات کر رہے تھے جذبات کے بارے میں۔ آپ بتا رہے تھے کہ ایک مرثیہ نگار کو بڑی باریک بینی اور بڑے استدلال اور بڑا محتاط رہنا ہے لفظوں کا۔ بالکل، بالکل۔ میں آپ سے پوچھنا چاہتا ہوں کہ جو یہ مرثیہ نگار ہے، أمِس کٕمن علومن ہُنٛد فن گوٚژھ آسُن؟ ایک تو جو آپ کی بات ہے، واقعی أمِس کٕمن پٮ۪ٹھ گٔژھ آسٕنۍ نظر، تاکہ یہ جب اس بات کو بیان کرتا ہے کہ سورُے گژھِ وہ بات کو، میسج کو گۄڈٕنیتھ چھُ ضروٗری کہِ أمِس گوٚژھ کُلہُم ادبیاتس پٮ۪ٹھ نظر آسٕنۍ۔ ٹھیٖک۔ بالخصوٗص کٲشرِس، یِم زن کٲشرِس منٛز اصنافِ سخن چھِ، تِمن پٮ۪ٹھ گژھٮ۪س آسُن کٲمِل دسترس۔ ٹھیٖک۔ چوٗنٛکہِ غزلہِ منٛز چھِ قید اکھ، نظمہِ منٛز تہِ چھِ قید۔ نظمہِ ہٕنٛدۍ لوٲزمات اژن نہٕ غزلہِ منٛز، غزلہِ ہٕنٛدۍ اژن نہٕ ہُتھ منٛز۔ مگر یتھ چھُ مرثیس چھُ، کٲشرِس مرثیس چھُ دامن واریاہ وسیع۔ اچھا۔ اتہِ ویپہِ غزلہِ ہُنٛد انداز تہِ، نظمہِ ہُنٛد انداز تہِ، باقٕے انداز تہِ۔ تہٕ لہذا اتہِ چھنہٕ قید وید کینٛہہ۔ بس وۄنۍ کیٛاہ چھُ؟ اتہِ چھُ میدان یلہٕ أکِس مرثی نگارس، راقمس چھُ یلہٕ۔ لہذا ہُہ تہِ ونہِ غزلہِ منٛز شٲعر، سُہ ہیٚکہِ ؤنِتھ کہِ وار اوسُم نہٕ، قید ٲسٕم، مےٚ ہیوٚک نہٕ زیادٕ قلمس کش کٔڑِتھ کینٛہہ۔ ٹھیٖک۔ زیادٕ ہیوٚکُم نہٕ وٮ۪ژھنَے کٔرِتھ کینٛہہ، زیادٕ ہیوٚکُم نہٕ اِلابریٹ کانٛہہ چیٖز کٔرِتھ کینٛہہ۔ مگر ییٚتہِ کیٛاہ چھُس؟ ییٚتہِ گوٚژھ آسُن، ییٚتہِ ہیٚکہِ سُہ کینٛہہ تہِ کٔرِتھ۔ وۄنۍ گوٚو، اَتھ تہِ چھِ پَنٕنۍ اوزان مرثین، یِم زَن خصوٗصاً چھِ یِتھ کٔنۍ، اَتھ چھُ تھوڑا گژھان پَتہٕ سَمجھُن سَخ پَہمَتھ، یِمَن بہٕ وَنہٕ تَتھ انگریزی پٲٹھۍ تہِ معنی تِمَن۔ مثلاً مرثین چھُ گۄڈٕ آسان برخاست۔ ٹھیٖک۔ برخاست، سُہ چھُ از مصدرِ برخاستن، یعنی اُٹھنا، فارسیس منٛز اُٹھنا برخاستن، برخاست، گۄڈٕ چھُ اتھ آسان برخاست، پتہٕ چھُ آسان اتھ دُمبال، پتہٕ چھُ آسان دُمبال، پتہٕ چھُ اتھ آسان گتھ، ٹھیٖک۔ گتھ پتہٕ چھُ اتھ آسان کرٛیک، کرٛیک پتہٕ چھُ اتھ آسان پوٚت گتھ، تمہِ پتہٕ چھُ آسان نشست۔ ٹھیٖک۔ یُس یہِ برخاست چھُ، اتھ چھِ أسۍ ونان، یہِ ہٮ۪کو أسۍ یِتھ کٔنۍ سمجھِتھ، اتھ ونو أسۍ رایزِنٛگ اپ۔ تہٕ پتہٕ یُس دُمبال چھُ امیُک آسان، یہِ گوٚو آفٹر بِہاینٛڈ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ وٕچھِو، یہِ امتیاز چھُنہٕ کُنہِ مرثیس حٲصِل۔ اچھا۔ ییٚمہِ ساتہٕ أمِس چھُنہ موضوع کانٛہہ تُلُن، یِتھ کٔنۍ اکھ مُفکِر، اکھ عٲلِم، دٲنِشور، ییٚمہِ ساتہٕ بر ممبر جلوٕ افروز چھُ سپنان، تہٕ یہِ چھُ موضوع تُلان۔ اتھ موضوع تُلنس تہِ چھُ طریٖقہٕ اکھ، ٹھیٖک۔ اسلوٗب اکھ۔ کہِ گۄڈٕ چھُ أمِس پٮ۪وان نظرِ تل تھاوُن، نظرِ تل رٹُن، سامعیٖن کِتھۍ چھِ مےٚ، ٹھیٖک۔ ناظریٖن کِتھۍ چھِ مےٚ۔ پتہٕ چھُ أمِس وٕچھُن سُہ ماحول چھا۔ پتہٕ ییٚلہِ یہِ تُلہِ، یہِ تُلہِ أکِس الگ منفرد اندازس منٛز موضوع۔ مثلاً مےٚ چھُ گژھُن کُنہِ جایہِ، ٹھیٖک۔ سفرس، مےٚ چھُ جوٚم گژھُن، مےٚ چھُ تتہِ کٲنٛسہِ سمکھُن۔ ٹھیٖک۔ مےٚ کمہِ خٲطرٕ چھُ تٔمِس سمکھُن، میون ہدف کیٛاہ چھُ، مقصد کیٛاہ چھُ، یوہی ما چھُ مےٚ تٔمِس سمکھُن۔ مےٚ چھِ تِم چیٖز گۄڈٕ تُلٕنۍ گرِ سۭتۍ، چاہے مےٚ تِم دستاویز، کینٛہہ ڈاکِمٮ۪نٛٹٕس آسَن، باقٕے چیٖز آسَن، مےٚ چھِ یِم گۄڈٕ وٕچھِنۍ۔ گۄڈٕنٮ۪تھ کَرٕ بہٕ ساروی برونٛہہ یہِ چیٖز، مطلب بہٕ پرٛژھٕ، یا گرِکۍ زِٹھۍ تہِ پرٛژھن مےٚ، یا کٲنٛسہِ سۭتۍ کَرٕ صلاح مشورٕ، مےٚ تُلیا یِم چیٖز برابر، یِم مےٚ ضروٗرت چھِ تور نِنۍ۔ اہن حظ، ژےٚ تُلِتھ یِم برابر۔ یہِ گوٚو اَکہِ حساب تیٲری، وۄتھُن۔ رایزِنٛگ اپ۔ آ، رایزِنٛگ اپ، یہِ چھُ وۄتھُن، تیٲری اکھ۔ اہن سا، یِم چیٖز آے مےٚ برابر۔ لہذا یُس مرثی ہُنٛد حمُد آسہِ، یُس پٔزۍ پٲٹھۍ کٲمِل مرثی نگار آسہِ، بہٕ وَنہٕ ایز اکھ مرثی نگار اکھ، کہِ یُس کٲمِل تریٖن مرثی نگار آسہِ، یعنی ادیٖبِ کٲمِل آسہِ اتھ فنس منٛز، اگر تٔمۍ سٕنٛز مرثی آسہِ وٕچھِنۍ، سُہ کِتھ کٔنۍ ننہِ اَسہِ، یہِ چھا کٲمِل کِنہٕ اَڑلیوٚک؟ حمدُک یُس زَن گۄڈٕنیُکُے برخاست چھُ، تٔتھۍ منٛز تَرِ اَسہِ فِکرِ۔ یُس أمِس موضوع چھُ، تَتھ منٛز گژھن گۄڈٕ تِم سامان آسٕنۍ تٔمۍ سٲری أنۍمٕتۍ، یُتھ ہُمِس یۄس آڈینس آسہِ، تٔمِس گژھِ فِکرِ تَرُن، أمِس کَمَن چیٖزَن پٮ۪ٹھ چھِ کَتھ کَرٕنۍ، أمِس کُس موضوع چھُ، کیٛاہ چھُ، گۄڈٕ چھُ أمِس فِکرِ تارُن۔ بس، یہِ گوٚو۔ یُس اَتھ پٮ۪ٹھ چھُ اَکھ وۄنۍ نۄقطہٕ اَکھ حظ، یُس تُہۍ وَنان ٲسِو، چونکہ ماجد صاحب نے آپ کا وہاں ذہن نشیں کرایا ہمیں، کہ یہِ چھُ اَکھ جذبٲتی صنف۔ آپ نے بولا، اَتھ منٛز چھَنہٕ قٲد وۄنۍ روزان کِہیٖنۍ۔ تیٚلہِ کَم چیٖز چھِ توقع اَسہِ ملحوظ نظر تھاوُن، تہٕ چوٗنٛکہِ یہِ چھِ اَکھ تھِن لاین، اَسہِ گژھن نہٕ جذباتَن منٛز تِم چیٖز تہِ گژھٕنۍ یِم شرکَس کُن گژھن، اَسہِ گژھن نہٕ تِم جذباتَس منٛز یِم توہیٖنَس کُن گژھن، اَسہِ گژھن نہٕ جذبات۔ ییٚلہِ نہٕ اَتھ قید کُنہِ چیٖزٕچ چھِ، یہِ خٲلِص بے ساختہٕ چیٖز چھُ، خٲلِص جذبٲتی چیٖز چھُ، قید کِتھ کٔنۍ چھِ اَتھ روزان حظ؟ بہٕ وَنہٕ یی کہِ بہٕ کَرٕ گۄڈٕ ادبی تہٕ فنی پیرایَس منٛز کَرٕ بہٕ یہِ گۄڈٕ پیش، أتھۍ سۭتۍ دِمہٕ بہٕ اَتھ ربط کہِ تاریٖخی مذہبی کیٛاہ چھُ اَتھ سۭتۍ ربط۔ یہِ گوٚو کہِ بس ییٚمہِ ساتہٕ أمۍ یِم سامان وامان تیار کٔرۍ، باقٕے چیٖز، پتہٕ گوٚو وۄنۍ چھُ یہِ مطمئن۔ تہٕ بس تَتھ چھِ وَنان أسۍ، تَتھ ہٮ۪کو أسۍ اصطلٲحی طور آفٹر بِہاینٛڈ ؤنِتھ، دُمبال ؤنِتھ۔ اچھا۔ اوکے۔ بس، برخاست پتہٕ چھُ آسان یُتھُے بیٛاکھ برخاست، اگر ضروٗرت ییٚمہِ ساتہٕ پٮ۪وان چھِ اَمِچ، تاکہِ واضح گژھِ أمِس بیٚیہِ اَکہِ لٹہِ موضوع کیٛاہ چھُ۔ کُنہِ ساتہٕ چھُ کینٛہَن مرثین منٛز چھِ برخاست یِم زَن دۄیہِ لٹہِ چھِ آمٕتۍ، أڑۍ چھِ وَنان، أمۍ چھُ یَتھ برخاستس منٛز تہِ تی ووٚنمُت، بیٚیہِ چھُن رِپیٖٹ کوٚرمُت واپس۔ تِژھ چھِ مثال چھِ واریاہ، بہر کیف۔ تہٕ یُس زَن وۄنۍ اَمہِ پَتہٕ چھِ آسان گَتھ، گَتھ گوٚو پَتہٕ راوُنٛڈٕس، راوُنٛڈ۔ یعنی کہِ راوُنٛڈ کیٛازِ چھُ اَتھ آمُت وَننہٕ؟ پَتہٕ چھُ آرام سان اِنسان وۄنۍ وارٕ وارٕ یِمَن وَنان۔ چوٗنٛکہِ وۄنۍ چھِ یِمَن آسان سٲرٕے پَے، موضوع کیٛاہ چھُ۔ وۄنۍ ہیٚکہِ نہٕ یہِ پریشان گٔژھِتھ کینٛہہ۔ موضوع کیٛاہ اوس، أمِس چھُ ذہنَس منٛز گۄڈٕ أمۍ ژونمُت۔ یہِ تہِ گژھِ لیکھَن وول تہِ تیُتھ آسُن، پَتہٕ گژھِ اَتھ پَرَن وول، یُس یہِ واضح رِپرٛزَنٛٹ اَتھ کَرِ، مُصنِف کیٛاہ چھُ یَژھان وَنُن۔ تَمہِ پَتہٕ چھُ اَتھ آسان پَتہٕ ییٚتٮ۪تھ یہِ سٹرٛس یَژھان چھُ دیُن۔ ہے، وۄنۍ کٔرِو سا تُہۍ توجہ، وۄنۍ بوٗزِو تُہۍ اَصٕل پٲٹھۍ، وۄنۍ دِیِو ییٚتٮ۪تھ، یہِ چھُ غور طلب نۄقطہٕ۔ اچھا۔ تَتھ چھِ وَنان أسۍ کرٛیکھ اَتھ منٛز، یَتھ أسۍ سکریٖچ یا سکریٖم وَنو۔ تہٕ تَمہِ پَتہٕ چھُ آسان، ییٚلہِ سٹرٛس أمۍ دیُت، پَتہٕ چھُ یہِ بیٚیہِ واپَس وَسان مُلٲیِم لہجَس منٛز، تہٕ تَتھ چھُ بیٚیہِ آسان پَتہٕ گَتھ، یَتھ أسۍ پوٚت گَتھ چھِ وَنان۔ لاسٹ راوُنٛڈٕس یِم زَن چھِ اَمِکۍ آسان، وارٕ وارٕ، وارٕ وارٕ۔ بَس، تَمہِ پَتہٕ یُتھُے یِمَن یہِ توٚر اَصٕل پٲٹھۍ فِکرِ، پَتہٕ چھُ آسان، پَتہٕ چھُ اَتھ منٛز نِشست۔ نِشست یعنی گوٚو نِشستَن، بیٹھنا۔ یعنی اَتہِ چھُنہٕ وۄنۍ تھوٚد ؤتھِتھ بِہُن مُراد کینٛہہ، اَتہِ چھُ مُراد بَس مطمئن، وۄنۍ توٚر یِمَن اَکھ پورشن فِکرِ۔ اَمہِ پَتہٕ، اچھا، وۄنۍ چھا ٹھیٖک؟ یِہوٚے اَکھ وقفہٕ ہیوٗ۔ بَس تُلان چھُ پَتہٕ یہِ یِمنٕے، یِم زَن اَتھ مےٚ اوزانَن ہُنٛد یہِ نظام تۄہہِ برونٛہہ کَنہِ پیش کوٚر، أتھۍ پٮ۪ٹھ چھُ وۄتھان پَتہٕ دوٚیِم پورشن اَتھ۔ اَتھ پورشنَس چھِ أسۍ کٲشرِ زبانہِ منٛز چھیٖر وَنان۔ وٕچھ حظ، یہِ گوٚو اَکھ ادبی مسلہٕ۔ بہٕ وَنہٕ تۄہہِ، یِتھ کٔنۍ تۄہہِ ووٚنوُ اَتھ منٛز قید وید، قیوٗد ویوٗد۔ قیوٗد کَمِچ؟ قید چھِ اَتھ تہِ۔ یِم زَن، مطلب، تِم چھِ، اَمچہِ قیدٕ چھِ الگ۔ سُہ گوٚو یہِ کہِ موضوع نٮ۪بر گوٚژھ نہٕ اِنسان نیرُن۔ یا تیُتھ گوٚژھ نہٕ تَتھ منٛز تیُتھ حدیٖث یُن، ییٚمہِ سۭتۍ زَکھ واتہِ، یُس زَن تیُتھ چیٖزا بَنہِ۔ حالانکہ مرثیہ چھِ اسلام کہِ دِفاع خٲطرٕ، اَمہِ سۭتۍ گوٚژھ دِفاع گژھُن۔ اَتھ گوٚژھ نہٕ تیُتھ گژھُن کہِ یہِ گژھِ اسلٲمی یِم زَن حد حدوٗد چھُ، حصار چھُ، سُہ حصار گوٚژھ نہٕ، تَمیُک حدوٗد گوٚژھ نہٕ یہِ پھٕٹراوُن تہٕ تَمہِ نٮ۪بر نیُن۔ تَمہِ خٲطرٕ چھُ لٲزِم أمِس مرثی نگارس، اگر ہُہ شٲعر کُنہِ جایہِ بوزِ، سُہ ہیٚکہِ تخیلاتن ہٕنٛدِس بُنیادس پٮ۪ٹھ کینٛہہ تہِ ؤنِتھ۔ اعتراض چھِنہٕ أسۍ تَتھ کران، تَتھ چھُ پَنُن اکھ آہنگ تیُتھُے، مگر ییٚمیُک آہنگ چھُ بدل۔ یہِ چھُ بِذٲتی آمُت، مےٚ کوٚر نا گۄڈَے ابتداہَس منٛز عرض کہِ یہِ چھُ اصلی، ییٚتہِ ٲسۍ نہٕ علماء ہٮ۪کان بوٗلِتھ کینٛہہ، ییٚتہِ اوس نہٕ سُہ مِزاج، لہذا آو تَمہِ بدلہٕ۔ تَوَے چھُ اَتھ، یہِ چھُ مُصنِف یُس زَن چھُ، یہِ چھُ مُفکِر، یہِ چھُنہٕ فقط أمِس شٲعر وَنُن چھُ ظُلُم۔ لہذا أمِس گژھِ آسُن علمِ احادیث، علمِ قرآن۔ أکہِ سُہ معموٗلی دسترس نہٕ، طایرانہ نظر نہٕ کینٛہہ، بڑٕ گہری نظر۔ واریاہ سرٛنۍ، گہرن، عمیٖق و فراخ نظر گژھٮ۪س تَتھ پٮ۪ٹھ آسٕنۍ۔ تہٕ پتہٕ یِم زن پتہٕ زمانس پٮ۪ٹھ تہِ نظر آسٕنۍ، زمانہٕ، مطلب، زمانہٕ کیُتھ چھُ، مِزاج کیُتھ چھُ۔ مثلاً بہٕ وَنہٕ تۄہہِ، تۄہہِ فرموو تۄہہِ مٲنٛز لفظ۔ مٲنٛز کیٛازِ آو؟ تَمہِ ساتہٕ اوس لفظ مثلاً عقد، تِمن اوس حضرت، یِم زن امام حسین علیہ السلام، تِہنٛدۍ برادر حضرت امام حسن مجتبیٰ علیہ السلام، تِہنٛدۍ فرزند حضرت قاسم علیہ السلام، ییٚمِس یہِ چھُ آمُت وننہٕ، ہسا سُہ ہسا اوس اکھ وجیح، خوٗبصوٗرت اوس۔ یا بعض مرثین منٛز چھُ آمُت یہِ تہِ وننہٕ، پیش آمُت کرنہٕ تٔمۍ سُنٛد عقد۔ عقد، بِلکُل۔ وٕچھِو، کشمیٖرس منٛز ترِ ہا نہٕ فِکرِ، ہے، یہِ عقد کیٛاہ گوٚو؟ تۄہہِ چھو پَے، ییٚتہِ چھُ تُمبکھ نارِ سۭتۍ، ڈولہٕ سۭتۍ، زوٗلہٕ سۭتۍ، باقٕے چیٖز سۭتۍ، یِم زَن خوشیَن ہٕنٛدۍ تمام یِم زَن لوٲزِمات چھِ، تَمہِ سۭتۍ چھُ اَسہِ تَران فِکرِ، ہے، کیٛاہ تام چھُ یَتھ گَرَس۔ تُہۍ وٕچھِو اکثر، اگر نہٕ کٲنٛسہِ کینٛہہ آسہِ تِم چیٖز کٔرمٕتۍ، تِمَن چیٖزَن ہُنٛد سان، دَپان، ہے، خبر کیٛاہ چھُ اَتہِ۔ مثلاً، تِمَن چھُ باسان دٔدٕ وَنٛد چھُ۔ وۄنۍ ییٚمہِ ساتہٕ کٲشرِس برونٛہہ کَنہِ رِپرٛزَنٛٹ کَرو سُہ عقد، سۄ خوشی، سۄ کِتھ کٔنۍ کرو؟ وۄنۍ گوٚو، تَتہِ ٲس نہٕ خوشی، سُہ چھُ اکھ حسرتُک اکھ مقام اکھ۔ چوٗنٛکہِ یِتھ کٔنۍ أکِس ماجہِ چھِ آسان واریاہ ارمان چھِس آسان، مےٚ چھُ فرزند۔ مثلاً ییٚتہِ اگر کٔشیٖرِ منٛز خانٛدر آسہِ جوانس کرنَے تہِ، وُنہِ آسہِ نہٕ تَمیُک ذِکرٕے، اگر یہِ خۄدا نخواستہٕ مَرِ، تُہۍ وٕچھِو اکثر أمِس چھِ موج مہراز کٔرۍ کٔرۍ وَنان۔ بِلکُل۔ کیٛازِ یہِ چھُ تٔمِس آسان أنٛدرٕ مُضمر یہِ ارمان۔ أسۍ چھِ وَنان مٲنٛزِ اَتھٕ ٲسِس وٕنہِ۔ ہاں، چھا؟ یِتھَے کٔنۍ چھُ حضرت قاسم علیہ السلام۔ تٔمۍ سٕنٛز موج تہِ چھِ یِم ارمان ژھٹان۔ وۄنۍ چھُ تَتھ یہِ مُصنف کٲشُر جامہٕ وَلان۔ یِمن چھُ وَنان لفظِ، ہے، تٔمِس آیہِ، مطلب، تٔمِس لٲجِکھ مٲنٛز، مگر ییٚتہِ چھُ مرثیہ۔ مرثیس منٛز ہیٚکہِ نہٕ خوشی ہُنٛد لفظ ٲسِتھ۔ ییٚتہِ یی نہٕ مٲنٛزِ نِش خوشی ہُنٛد معنی۔ یہِ چھُ تِمن، یِم زن خوشی ہٕنٛدۍ تمام لوٲزمات چھِ، تِمن ہُنٛد مجتمع چھُ یہِ مٲنٛز۔ اتھ چھُنہٕ لغوی معنی ییٚتہِ مُراد، بلکہِ اصطلٲحی معنی کہِ حسرتٕچ مٲنٛز۔ یا مثلاً شٲعری منٛز چھُ آسان، مثلاً، یا أسۍ وَنو، یا أسۍ چھِ وَنان خوشی کے آنسو، تَمہِ وِزِ چھُ آسان خۄش مگر وَدان۔ مثلاً، یا کٲنٛسہِ چھِ وَنان، مثلاً، کانٛہہ آو ایٚگزام دِتھ، امتحان دِتھ، دَپوس، "کیُتھ سا کوٚرُتھ ژےٚ پرچہٕ؟" دَپے، "مےٚ سا کوٚر ٹھیٖک۔" اَدٕ سا وَلہٕ دٔبۍ سُنٛد چھَلُن نَنہِ عیٖذ دۄہ صُبحَس۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو رِزَلٹُک دۄہ۔ کِنہٕ وۄنۍ صُبحَسٕے؟ یِتھَے کٔنۍ چھُ مرثیَن منٛز کُنہِ جایہِ لفظ آمُت پگاہ۔ پگاہ نِش چھُ مُراد روزِ قیامت۔ یِتھَے کٔنۍ چھُ یہِ مٲنٛز۔ مٲنٛزِ نِش چھُنہٕ مُراد سیوٚد سۄ مٲنٛز، تَتہِ کَتہِ ٲس؟ تَتہِ ٲس نہٕ یہِ مٲنٛز وٲنٛز مُمکِن کِہیٖنۍ۔ تہٕ یہِ چھُ یُتھ یِمن فِکرِ تَرِ۔ وقت کی کمی ہے ہمارے پاس، تو اس لیے اس موضوع کو تھوڑا سا مختصر یہاں کریں گے۔ گِری، مطلب، یُس مرثیَس منٛز وَدنُک یہِ چھُ، تَمیُک کیٛاہ رول چھُ، سُہ کیٛازِ چھُ ضروٗری یا وہ کیوں کیا جاتا ہے؟ وٕچھِو، کم تہٕ قلیٖل وقتس منٛز کوتاہ کرو یہِ بیان، تہٕ گِری چھُ اکھ واریاہ بوٚڑ بارٕ چیٖز اکھ۔ بسبب خوف خدا اگر گِریہِ کرِ انسان، یہِ چھُ عظیٖم نعمت اکھ۔ رب العزت سٕنٛز سۄ خشیت گژھٮ۪س پٲدٕ۔ رب العزتس نِش چھِ زٕ قطرٕ، دۄیو قطرو علاوٕ چھُنہٕ محبوٗب کٕہٕنۍ چیٖز رب العزتس دۄن قطرن، مطلب دۄیو قطرو کھۄتہٕ۔ اکھ سُہ خوٗنہٕ قطرٕ یُس فی سبیل اللہ یِیہِ بہاونہٕ، تہٕ بیٛاکھ گوٚو سُہ اوٚش قطرٕ، سُہ اوٚش پھیوٗر یُس رٲژ ہٕنٛزِ تاریٖکی منٛز خشیتِ الہی کہِ سببہٕ، یعنی خوفِ خدا کہِ سببہٕ یی بہاونہٕ۔ سُہ کیٛاہ چھُ کران؟ تَمہِ سۭتۍ چھُ قربِ خدا گژھان حٲصِل، تَمہِ سۭتۍ چھُ خدا اَسہِ نزدیٖک گژھان۔ سُہ چھُ توبُک تہٕ استغفارُک، مطلب، سُہ وسیٖلہٕ بنان۔ تہٕ تَمہِ سۭتۍ چھُ تَمیُک، مثلاً، یِتھَے کٔنۍ چھُ امام حسین علیہ السلام چھُ، أسۍ چھِنہٕ تٔمۍ سٕنٛدِس شخصیتس پٮ۪ٹھ وَدان، چوٗنٛکہِ تٔمِس منٛز ٲسۍ تِم گۄن، تٔمِس منٛز ٲسۍ تِم اوصاف، تٔمِس منٛز ٲسۍ تِم کمالات، تٔمِس منٛز ٲسۍ تِم حقیٖقی جذبات، یِم أکِس اِنسانَس موثر کران چھِ۔ مثلاً، الہی گۄن ٲسۍ تٔمِس منٛز۔ تٔمِس پٮ۪ٹھ یُتھُے أسۍ گِریہِ چھِ کران، امام حسین علیہ السلام سُنٛد یُس گِریہِ چھُ، یہِ چھُ بذٲتی خۄداے سٕنٛدِ بارگاہہِ منٛز استغفار تہٕ توبہٕ کرنُک تہٕ تس کُن باز گشتُک تہٕ اور یِم زن بُرٲیی چھُ، تِمن بُتھ پھِرنُک اکھ دوٚیِم ناو۔ اچھا، امام حسین علیہ السلام۔ میں یہاں روکنا چاہوں گا یہاں، لیکن ایک، آپ نے مرثیہ خود لکھی ہے، مرثیہ نگار ہیں، تو میں چاہوں گا، ہمارے پاس مختصر سا وقت ہے، 1-2 منٹ، تو اپنی ایک مرثیہ آپ پیش کیجیے گا ضرور۔ چونکہ بعض وقت ہم نے آپ کو روکا لگاتار، اتھ گژھِ واریاہ وقت درکار آسُن زِ یِمن موضوعن پٮ۪ٹھ کرو أسۍ مسلسل کتھ، مگر کیا کرو، وقت کی قید ہے۔ بہٕ کرٕ چوٗنٛکہِ مختصر تُہنٛدِس خدمتس منٛز عرض یہِ کہِ یہِ چھُ مےٚ اکھ مضموٗن اکھ لیوٗکھمُت، مضموٗنِ حساب۔ ٹھیٖک۔ تہٕ یِتھ کٔنۍ اَمیُک نعتِ شریٖف کرٕ بہٕ تُہنٛدِس خدمتس منٛز بیان، تۄہہِ گژھِ اندازٕ الفاظن ہُنٛد۔ بِلکُل۔ چانہِ ترکیب، اتھ چھُ حمد امہِ برونٛہہ آمُت وننہٕ، تمہِ پتہٕ چھُ حمد۔ یہِ أتھۍ پیرایس منٛز چھُ حساب کِسٕے منٛز، وٕچھِو اَمِکۍ حسابٕکۍ لوٲزمات۔ چانہِ ترکیبِ قۄدرٔژ یا اللہ ثبوٗت کیٛاہ چٲنی با حساب کِتابا۔ ٹھیٖک۔ تَمے أنٛدرٕ کوٚڑ ہر حسابُک علمہ علامو لبان لُبِ لُبابو۔ یہِ چھِ تجنیٖس۔ لُبِ لُبابو، اما تَمہِ فصیح کلامہٕ کہِ حسابہٕ اَکہِ حرفٕچ گٔیکھ ما مہارت، سرگردان روٗدۍ لبابو۔ لبابو، ٹھیٖک۔ ہُتہِ اوس لُبابو، ییٚتہِ چھُ لبابو۔ وۄنۍ چھُ اکھ شٲعر اکھ چھُ روٗدمُت کہِ تٔمِس ٲسۍ وَنان مہاکوی کبیٖر داس، تقریٖباً آز برونٛہہ 500 ؤری برونٛہہ اوس سُہ۔ تٔمۍ چھُ سُہ اکھ قطعہٕ لیوٗکھمُت۔ تَتھ منٛز چھُ سُہ وَنان، اگر ییٖتیٛاہ تہِ دُنیاہَس منٛز الفاظ آسَن، باقٕے چیٖز آسَن، تَمِکۍ یِم زَن حروٗف چھِ، تِمَن اگر أسۍ ابجد کَڑو، تہٕ پَتہٕ چھُ تٔمۍ اکھ فارمولا اکھ پیش کٔرمٕژ۔ پَتہٕ تَتہِ ہسا چھُ نیران 92۔ ییٚتہِ چھُ روکنے کے لیے میں معذرت خواہ ہوں، بہت ہی ممنون ہے آپ کے۔ آپ آخری پڑھیے گا اور ہم اسی کے ساتھ اجازت لیں گے۔ یہِ چھُ کوٚڑ کمہِ حسابہٕ چٲنۍ کمالِ کبیٖرن اسمِ محمد منٛز شیَن فضٲیلن نہٕ حسابا، سپٕنۍ شکریہ، شکریہ۔ بہت بہت ممنون ہیں ہم آپ کے۔ اسہِ معذرت خواہ ہیں یہاں روکنے کے لیے، وقت کی دامن بہت تنگ ہے آپ کے موضوع کے لیے۔ ناظرین، اسہِ چھِ وۄمید کہِ تۄہہِ آسہِ أزیُک یہِ پروگرام پسند آمُت۔ انشاءاللہ یِمن کتھن پٮ۪ٹھ کرو بیٚیہِ تہِ أسۍ کینٛہہ پروگرام یِنہٕ وٲلِس وقتس منٛز، کیازِ کہِ وقتُک یُس یہِ دامن چھُ، یہِ گوٚو سٮ۪ٹھاہ تنگ اسہِ خٲطرٕ أزکِس یتھ پروگرامس۔ أزکِس پروگرامس منٛز دِیِو اجازت۔ اللہ حافظ و ناصر۔